5، 6، یَتھ چھِ ریکارڈنگ گژھان صاف، یَتھ چھِ یہِ لٲگِتھ۔ أسۍ ٲسۍ نہٕ اجازتھٕے دِوان پننہِ علاوٕ کٲنٛسہِ ریکارڈنگ کرنس، کیٛازِ کُنہِ ساتہٕ چھِ آیت گژھان غلط، پتہٕ چھِ سُہ درست کران، چھا؟ چھُنا گژھان؟ جلدی منٛز ہیٚکہِ گٔژھِتھ کینٛہہ۔ مگر ییٚلہِ لُکن نِش گوٚو، پتہٕ کیٛاہ کرہوس؟ اس لیے تُہۍ تھٲیِو سٲری یِم بنٛد، تُہۍ بوٗزِو دیٖنٕچ کتھ عظمت سان، محبت سان، دھیانہٕ سان۔ پتہٕ چھِ یوٗٹیوٗب پٮ۪ٹھ نیرِ سورُے۔ أسۍ چھِ پانے ترٛاوان، تاکہِ اُمتس گوٚژھ نفع واتُن۔ لہذا تھٲیِو تُہۍ یِم بنٛد، بس تُہۍ بوٗزِو دھیانہٕ سان کتھ۔ یوٗتاہ تُہۍ دھیانہٕ سان کتھ بوٗزِو، تیوٗتاہ ترٛایہِ اللہ تعالیٰ ونن وٲلِس ذہنس منٛز سۄ کتھ، ییٚمہِ سۭتۍ نفع واتہِ۔ نتہٕ گژھٮ۪س گفتن، شنیدن تہٕ برخاستن۔ ونن وٲلۍ ووٚن، بوزن والیو بوٗز، محفل گٔے ختم، ؤتھۍ تہٕ درٛاے سٲری پانس پانس۔ تہِ گوٚژھ نہٕ گژھُن خۄدا رٔچھِنۍ کینٛہہ۔ تسا یتھ منٛز لٔمِو زیادٕ اور کینٛہہ۔ یتھ نہ زوٗے چھُنہٕ، یتھ کیٛاہ چھُتھ کوٚرمُت؟ یہِ چھُ سسٹمٕے خراب۔ مایکس چھُ تھوٚومُت ساسہٕ اکھ تہٕ مگر سیٚزر نہٕ کُنے۔ یپٲرۍ پٮ۪ٹھ کِنۍ۔ الحمد لله، الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله الطيبين الطاهرين، وعلى من تبعهم بإحسان إلى يوم الدين. أما بعد، قال الله تبارك وتعالى في القرآن المجيد: فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الرحمن علم القرآن، خلق الإنسان، علمه البيان. الشمس والقمر بحسبان، والنجم والشجر يسجدان، والسماء رفعها ووضع الميزان، ألا تطغوا في الميزان، وأقيموا الوزن بالقسط ولا تخسروا الميزان، والأرض وضعها للأنام، فيها فاكهة والنخل ذات الأكمام، والحب ذو العصف والريحان، فبأي آلاء ربكما تكذبان؟ وقال النبي صلى الله تعالى عليه وسلم: خيركم من تعلم القرآن وعلمه. وقال النبي صلى الله تعالى عليه وسلم: إن الله تعالى يرفع بهذا الكتاب أقواما ويضع به آخرين، أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم، وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين. يا فتاح يا فتاح يا فتاح. سورہ رحمانٕکۍ ابتدٲیی آیات کٔرۍ مےٚ تۄہہِ برونٛٹھ کنہِ تلاوت۔ سورہ رحمانس متعلق فرمو ارشاد حضرت رسول اللہ صلی اللہ تعالیٰ علیہ وسلمو، یہِ سورہ ہسا چھُ عروس القرآن۔ گوٚبرو، ما تھاو یہِ موبایل بنٛد، تھاو چندس۔ عروس القرآن، عروس چھِ ونان عربی پٲٹھۍ مہرنہِ۔ فرمووُکھ، یہِ ہسا چھِ قرآن پاکٕچ مہرِنۍ۔ اللہ تبارک تعالیٰ ییٚلہِ کانٛہہ معنوی مضموٗن سمجھایہِ ہے، رب العالمین اوس مثال دِوان تَمِچ۔ مثلاً، اللہ تعالیٰ ہن فرموو، ایمان والیو، اگر تُہۍ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز 1 رۄپَے خرچٲیِو، اَتھ دِیِو تۄہہِ اللہ تعالیٰ واریاہ زیادٕ، ستھ گن تہِ، تَمہِ علاوٕ 7000 تہِ تہٕ 7 لَچھ تہِ۔ ٹھیٖک چھُ، اِنسانن کٔر اکھ نیکی، أمِس دِن اَتھ بدل 700 نیکی۔ مگر اکھ سۄ مثال کٔر اللہ تعالیٰ ہن بیان، یۄس پرٛٮ۪تھ کٲنٛسہِ اِنسانس فِکرِ تہِ تٔر، بیٚیہِ چھُنہٕ دوٗر گژھنٕچ ضروٗرت کینٛہہ، بس اَتے گرے۔ مثال کیٛاہ دِژٕن؟ زٔمیٖندار سٕنٛز۔ زٔمیٖندار چھُ بیول وَوان، دانہِ ووُن۔ برونٛٹھ ٲسۍ سٲنِس علاقس منٛز دانہِ وَوان، تَتھ ٲسۍ وَنان ووتٕرۍ، تھل ٲسۍ نہٕ کران تَتہِ کینٛہہ۔ البتہ بٔنۍمٮ۪ن بٔنۍمٮ۪ن علاقن ٲسۍ تھٔجوان وَوان۔ پتہٕ ییٚلہِ سۄ تھل تھدِ ہے، پتہٕ ٲسۍ تھٔجوان منٛز سۄ تھل کڑان تہٕ پتہٕ ٲسۍ سۄے تھل درٛینٛٹھان کتھ؟ زٔمیٖنس۔ تہٕ سٲنِس علاقس اوس نہٕ، سیوٚدُے ٲسۍ یِوان تہٕ وَوان ٲسۍ زٔمیٖنس بیول دانہِ۔ سیوٚدُے کتھا چھِ، اگر اکھ بُہٕرۍ ووٚو، اتھ نیرِ نہٕ اکے بُہٕرۍ، اتھ نیرِ واریاہ۔ تہٕ اللہ تعالیٰ ہن دِژ یِہوٚے مثال، مثل الذين ينفقون أموالهم في سبيل الله كمثل حبة أنبتت سبع سنابل في كل سنبلة 100 حبة۔ خۄداے سٕنٛدِ وَتہِ منٛز خرٕچ کرُن گٔے مثال، یِتھ کٲٹھۍ زٔمیٖندارن بیول ووٚو، یہِ بیول کھوٚت، اتھ أکِس بیلہِ پھٔلِس ہسا کھٔتۍ ستھ ہیٚلۍ۔ کٔژ؟ ییٚلہِ یہِ دانہِ تھدیو، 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 اتھ کھٔتۍ ستھ ہیٚلۍ۔ أکِس أکِس ہیٚلِس پٮ۪ٹھ چھِ 100 پھلہِ۔ کوتاہ؟ 100 پھٔلۍ۔ تہٕ ستن ہیٚلٮ۪ن کوتاہ نیرِ؟ وۄنۍ ما چھِ امہِ خٲطرٕ گۄڈٕنیتھ لیبارٹری ترٛاوٕنۍ تہٕ ادٕ ترِ فِکرِ؟ زٔمیٖندارس دپو، تٔمِس ترِ فِکرِ۔ مُمکِن چھُ کُنے کِنۍ ٲٹھ تہِ کھٔسِتھ ہیٚلۍ، کُنے کِنۍ پانٛژٕے ٲسِتھ۔ مگر اللہ تعالیٰ ہن فرموو، فی الحال تھٲیِو سا یُتُے یاد کہِ أکِس دان پھٔلِس کھژ ستھ ہیٚلۍ، تُہۍ چھِوا ہیٚلی ونان؟ دان ہیٚلۍ ستھ کھٔتِس۔ یہِ ترِ نہٕ کٲنٛسہِ فِکرِ، یہِ سارنٕے توٚر فِکرِ۔ یِہوٚے گٔے مثال سمجھاوٕنۍ۔ یِہوٚے عادت شریف اوس حضرت رسول اکرم صلی اللہ علیہ وسلم۔ گویا زٔمیٖندارس توٚر فِکرِ، یِم بہٕ نیکی دُنیاہس منٛز کرٕ، گویا بہٕ چھُس یہِ بیول وَوان زٔمیٖنس۔ کیٛاہ؟ کیٛاہ چھُس وَوان؟ بیول وَوان۔ زٔمیٖنَس۔ اَکھ گوٚو یہِ زٔمیٖن، اَتھ چھِ پٮ۪وان پَتہٕ راوُٹھ تہِ کَرٕنۍ، کھاد تہِ ترٛاوٕنۍ، آب تہِ۔ مگر یہِ خۄداے سٕنٛدِس زٔمیٖنَس منٛز ووٚو، تَتھ چھَنہٕ راوُٹھ کَرنٕچ ضروٗرت کینٛہہ۔ نہ چھِ تَتھ کھاد ترٛاوٕنۍ، نہ چھُ تور لوننَے گژھُن۔ تَتھ کیٛاہ کَرِ؟ تَتھ کَرِ رٲچھ پانَے اللہ تعالیٰ پانَے، پروردگار۔ اکھ بندٕ واتہِ محشر کِس مٲدانس منٛز، یہِ وٕچھ اتٮ۪ن جبلِ اُحدس برابر ثواب۔ جبلِ اُحدس برابر۔ جبل گوٚو عربی پٲٹھۍ پہاڑ، یعنی کوہِ اُحد۔ کوہ چھُ فارسی لفظ، مگر کٲشِر پٲٹھۍ تہِ چھُ گژھان استعمال کیٛاہ؟ کوہ۔ چھُنہ کوہس کھسُن؟ تتھ چھِ وجوہات۔ سانہِ کٲشرِ زبٲنۍ، یہِ ٲس اصلی سنسکرت۔ کیٛاہ ٲس؟ پتہٕ ییٚلہِ تشریف اوٚن سانیو بزرگانِ دینو، اولیاء عظامو، تِمن ٲس زبان فارسی۔ کیٛاہ؟ اس لیے تمہِ فارسیُک تیوٗتاہ غلبہٕ گوٚو اتھ زبٲنۍ پٮ۪ٹھ کہِ کٲشرِس پٮ۪ٹھ آیہِ غٲلب فارسی زبان۔ کیٛاہ آیہِ؟ آبس ٲسۍ ونان پرانہِ زمانہٕ پونۍ۔ کیٛاہ؟ فارسی پٲٹھۍ چھِ ونان آب۔ پونۍ گوٚو مٔشتٕے، آبن رٔٹ تٔمِس جاے۔ پہاڑس کیٛاہ آسن ونان، واللہ اعلم۔ بال کیٛاہ؟ مگر پتہٕ ییٚلہِ فارسین تشریف اوٚن، تٔمۍ ووٚن کوہ۔ کیٛاہ؟ تہٕ بال گوٚو مٔشتٕے۔ چھُنہٕ کوہ چھُ، کیٛاہ چھُ؟ یِتھَے کٲٹھۍ آیہِ پتہٕ عربی الفاظ۔ توٚتام ٲسۍ دَپان تۭر چھِ خطرناک، پتہٕ دوٚپُکھ زمہریٖر چھُ۔ کیٛاہ چھُ؟ زمہریٖر چھُ عربی لفظ۔ لا یرون فیہا شمسا ولا زمہریرا۔ بہرحال، وٕنکٮ۪ن کِس دورس منٛز آو انگریزی۔ کیٛاہ آو؟ سُہ ما سُہ پہلوان۔ سُہ آو سارنٕے پٮ۪ٹھ غٲلب۔ تٔمۍ مۄکلوو کٲشُر تہِ۔ فارسی اوس برونٛٹھٕے دفن گوٚمُت۔ تٔمِس چھِنہٕ قبر نٔنۍ۔ نہ، سُہ کوٚرُکھ پلین پٮ۪ٹھ ڈوزرٕ سۭتۍ، تاکہِ نشانات روزن نہٕ کِہیٖنۍ۔ البتہ اردوٗوَس چھِ قبر موٗجوٗدٕے، قبر چھَس، مگر دفن چھُ سُہ گوٚمُت۔ یہِ گژھِ مٔنٛزۍ مٔنٛزۍ آسُن۔ تہٕ کوہِ اُحد کیٛاہ؟ کوہِ اُحدس برابر آسہِ پہاڑ، یعنی یہِ ثواب۔ یہِ دَپہِ ملٲیکن، ملٲیکو، مےٚ ؤنۍ تو، یوٗت ثواب چھُنہٕ مےٚ کوٚرمُتُے، یوٗت ثواب چھُنہٕ مےٚ کوٚرمُت تَتہِ، مےٚ ؤنۍ تو، یہِ ثواب کَتھ دیُت مےٚ اللہ تعالیٰ ہن؟ مثال فرموو رسول اللہ صلی اللہ علیہ وسلم۔ تمِچ مثال یہِ تِمن فکرِ ترِ ہے۔ ڈوٗنِچ مثال دِژٕکھ نہٕ کینٛہہ، ژوٗنٛٹھِچ مثال دِژٕکھ نہٕ کینٛہہ، تِم دَپن ڈوٗنۍ کیٛاہ گٔے؟ کھٔزرٕچ مثال دِژٕکھ۔ کَمِچ؟ کیٛازِ تَتہِ ٲسۍ کھٔزٕر باغ۔ فرمووُکھ، ملٲیِک دَپنَس، ژےٚ اوسُتھ دُنیاہَس منٛز اکھ کھٔزٕر دیُتمُت خۄداے سٕنٛدِ وَتہِ منٛز، اکھ کھٔزٕر دیُتمُت۔ سُہ کھٔزٕر ہسا روٚش پروردگارن، یِتھ کٲٹھۍ تُہۍ لۄکٕٹۍ شُرۍ چھِوکھ رچھان۔ پوٗت چھُ نیران تَمہِ ٹھُلہٕ منٛز، سُہ چھُ آسان 10 گرام زیادٕ کھۄتہٕ زیادٕ۔ آز چھِ تِم بویلر پوٗتۍ، 40 دۄہ چھِ گژھان، سُہ چھُ آسان گوٚمُت 2 کِلوٗ۔ کٔژ؟ أڑۍ چھِ، تِم چھِ گژھان 5 کِلوٗ تہِ۔ گوٚو پھل ترٛووُس، یہِ روٚش۔ فرموو پروردگارن روٚش چون سُہ کھٔزٕر۔ یہِ چھُے سُے کھٔزٕر، یہِ چھُے سُے۔ ییٖتٮ۪ن ہتن ؤرین چھُ گوٚمُت کوتاہ بوٚڑ یہِ جبلِ اُحدس سُمبتھ۔ جبلِ اُحد چھُ 7 کِلوٗمیٖٹر زیوٗٹھ۔ کٔژ؟ 3 کِلوٗمیٖٹر کھوٚل۔ 3 کِلوٗمیٖٹر۔ ییٚتہِ چھِنہٕ پٔرمٕتۍ لیکھمٕتۍ یوت۔ اَتھ چھُ وَنان ایریا۔ کیٛاہ؟ ایریا گوٚو رۄقبہٕ۔ أسۍ ٲسۍ پَران پرٛانہِ زمانہٕ لمبائی ضرب چوڑائی۔ کیٛاہ؟ Is equal to رۄقبہ۔ Length into breadth is equal to area. بہرحال، فرمووُکھ، اے صحابہ، مےٚ ؤنۍ تو، أکِس شخصس چھُ آنٛگنہٕ مٔنٛزۍ پکان دٔریاو۔ کیٛاہ؟ دوٗر چھُس نہٕ گژھُن، آنٛگنہٕ مٔنٛزۍ اوس، آنٛگُن تہِ چھُ تہٕ دٔریاو تہِ چھُ اَپٲری۔ مٲنۍ تو، تٔمۍ چھُ دٔریاو بٔٹھِس پٮ۪ٹھٕے مکان بنوومُت، پنٕنۍ زٔمیٖن ٲسٕس۔ یہِ نفر چھُ اَتہِ دۄہس منٛز پانٛژِ لٹہِ سرٛان کران۔ کٔژِ لٹہِ؟ أمِس چھُنہ دوٗر ما چھُ گژھُن؟ گرِ درٛاو تہٕ دِژٕن وۄٹھ کَتھ منٛز؟ کۄلہِ منٛز، تہٕ بس۔ نٲر وٲر نہٕ کِہیٖنۍ، یہِ چھُ وسان سیوٚدُے کۄلہِ منٛزٕے۔ کِتابن منٛز چھُ لیکھِتھ، ترٛیٚیہِ لٹہِ غسل کرُن چھُ سنت، یعنی ترٛیٚیہِ لٹہِ آب واتناوُن۔ مگر اگر کانٛہہ کۄلہِ منٛز ووٚتھ، تٔمِس چھُ اَکے لٹہِ سنت، ووٚتھ سُہ نکھٕ۔ تٔتی دِتُن پھش سٲرسٕے، دِتُن ڈُبکی تہٕ آو۔ پانٛژِ لٹہِ کٔرِنۍ دۄہس منٛز سرٛان۔ فرمووُکھ، اے صحابہ، مےٚ ؤنۍ تو، أہنٛدِس بدنس پٮ۪ٹھ، جسمس پٮ۪ٹھ کوتاہ مل روزِ؟ سیوٚدُے کتھ، اگر اکہِ لٹہِ تہِ سرٛان کرِ، توتہِ نے روزٮ۪س نہٕ کِہیٖنۍ۔ اگر کانٛہہ صُبحن شامن سرٛان کرِ، تٔمِس تہِ روزِ، یُس پانٛژھ کرِ۔ عرض کوٚرُکھ، تٔمِس نہ حظ روزِ نہٕ بالکل مل بدنس پٮ۪ٹھ کِہیٖنۍ۔ یہِ چھِنہ سۄ مثال یۄس سارنٕے تر فِکرِ۔ بیٚیہِ فرموو، دٔریاو چھُس آنٛگنس منٛز۔ کپٲرۍ؟ فرموو، یِہے مثال چھِ پانٛژن نٮ۪مازن ہٕنٛز۔ کیٛاہ؟ گویا انسان چھُ دۄہس منٛز پانٛژِ لٹہِ نوٗرٕ کِس دٔریاوس منٛز۔ کتھ منٛز؟ یہِ چھُ آبہٕ دٔریاو۔ سُہ کیٛاہ چھُ؟ نوٗرٕ کِس دٔریاوس منٛز چھُ یہِ سرٛان کران۔ کیٛاہ چھُ کران؟ أہنٛدِس بٲطنس کتہِ روزِ مل؟ أہنٛدِس دِلس کتہِ روزِ مل؟ أمۍ ہے پانٛژھ سرٛان کٔرۍ۔ بدنُک مل چھُ ژلان ییٚمہِ آبہٕ سۭتۍ، بیٚیہِ لٲجِس صابن، مگر دِلُک مل ژلہِ نہٕ اَمہِ سۭتۍ کینٛہہ۔ اگر 10 صابنہِ تہِ لگے، سُہ چھُنہ أنٛدرٕ کنی۔ بٲطنُک مل کتہِ ژلہِ؟ توٚر صاحب صٲبُن فِکرِ، اللہ، اَمیُک معنی گوٚو اکھ نٮ۪ماز پرٕنۍ گوٚو اکھ سرٛان کرُن، بیٛاکھ نٮ۪ماز پرٕنۍ گوٚو بیٛاکھ سرٛان کرُن۔ وۄنۍ اگر کٲنٛسہِ آنٛگنہٕ منٛز کۄل آسہِ، سُہ آسہِ نہٕ سرٛانٕے کران، سُہ آسہِ کران 8 دۄہۍ۔ کٔژِ دۄہۍ؟ یہِ آسہِ کران عیٖذ دۄہ۔ کٔژ گٔیہِ؟ زٕ۔ بیٚیہِ آسہِ پران جنازٕ نٮ۪ماز۔ پٹھانس دپیوکھ، نٮ۪ماز چھُکھا پران؟ دوٚپُن، گوٚژھُس نا پرُن۔ دوٚپُس، کۭژاہ؟ دوٚپنکھ، 8 کی۔ کیٛاہ؟ 8 کی، 360 کی۔ 8 کی مطلب 8 دۄہ چھُس پران جمعہ۔ کاٹھ چھِ ونان نیٚبرٕ یوٗ پی منٛز چارپاے۔ ییٚتہِ چھِ نِوان توبوٗدس منٛز میتس، تتھ چھُ ٹھانٛڈ آسان، تتہِ چھِ انان چارپاے پٮ۪ٹھ۔ تتھ چھِ تِم چارپاے تہِ ونان تہٕ کاٹھ تہِ ونان۔ دوٚپنس، اکھ چھُس پران 8 کی، بیٚیہِ چھُس پران 8 کی، بیٚیہِ چھُس پران 360 کی۔ یا لۄکٕٹ عیٖد تہٕ بٔڑ عیٖد، تِکیٛازِ تہِ چھِ یِوان وٕہٕرۍ۔ تہٕ یُس اِنسان 8 کی 60 کی آسہِ پران، تٔمِس روزِ نہٕ مل أتھۍ۔ بیٚیہِ چھُ ظٲہری مل کھسان کمٕے، بٲطنی مل چھُ جل جل کھسان۔ کیٛاہ چھُ کھسان؟ نہ، سیکنڈن منٛز۔ کتھ منٛز؟ مثلاً بد نگٲہی کٔرٕن یِتھ کٲٹھۍ، بظٲہِر کوٚر نہٕ کِہیٖنۍ۔ مٲنۍ تو أمِس آیہِ ہاے متھنہٕ دِلس۔ کیٛاہ؟ ہاے کیٛاہ آسہِ؟ یِتھَے کٲٹھۍ۔ یہِ چھِ گۄناہن چھُ مل زیادٕ۔ ملٕے یوت نہٕ کینٛہہ، تَتھ چھِ اَنہِ گٔٹۍ تہِ۔ کیٛاہ چھِ اَتھ؟ بالکل اَنہِ گٔٹ۔ یِہوٚے وجہ چھُ کہِ اگر توبہٕ روٚستُے موٗد، یہِ یی پرٛزناونہٕ دوٗرے مٲدانِ محشرس منٛز، یہِ چھُ قرآنِ پاکس منٛز، اُہُنٛد روے آسہِ سیاہ۔ کیٛاہ آسہِ؟ یَتھ وَنان روے سیاہی۔ قرآنِ پاکس منٛز چھُ، یوم تبیض وجوہ و تسود وجوہ۔ دۄن قٕسمن ہٕنٛدۍ لُکھ آسن مٲدانِ محشرس منٛز۔ اَڑٮ۪ن ہٕنٛدۍ روے آسن تابان، 14ہِم زوٗن چھَنہٕ تَتھ نِش مُجرٕہٕے۔ أڑۍ آسن تیٖتیٛاہ کرٛہِنۍ، تیٖتیٛاہ سیاہ، کأنما اغشیت وجوہہم قطعا من اللیل مظلما۔ قرآنِ مجیدس منٛز چھُ اللہ تعالیٰ فرمان، مٲنۍ تو، انہِ گٔٹ آسہِ أنۍمٕژ۔ کیٛاہ؟ یِہوٚے انہِ گٔٹ آسہِ مٔڑمٕژ أمِس بٕتھِس۔ کأنما اغشیت قطعا من اللیل مظلما۔ بیٚیہِ ہۄ زُنہٕ پَش نہٕ کینٛہہ، گَٹہٕ پَش۔ کیٛاہ؟ مظلما فرمووُکھ نا؟ گَٹہٕ پَش۔ سُے گَٹہٕ پَش اَنو تہٕ پَتہٕ مَڑو أمِس بٕتھِس، خۄدا دِیِن نجات، أمِس کیٛاہ گُدرِ اَتھ؟ پَتہٕ کیٛاہ یی وَننہٕ؟ فَأَمَّا الَّذِينَ اسْوَدَّتْ وُجُوهُهُمْ أَكَفَرْتُمْ بَعْدَ إِيمَانِكُمْ فَذُوقُوا الْعَذَابَ بِمَا كُنْتُمْ تَكْفُرُونَ۔ دوٚپنَس، ہو روے سیاہ ہو، کیٛاہ کلمہٕ پٔرِتھ تہِ کٔروا تۄہہِ نافرمٲنی پننِس پروردگارس؟ کلمہٕ پٔرِتھ کٔروٕ نافرمٲنی۔ أَكَفَرْتُمْ بَعْدَ إِيمَانِكُمْ، بعد ایمان اننہٕ پتہٕ تہِ کٔروٕ تۄہہِ ناشُکری، نافرمٲنی پروردگارس۔ فَذُوقُوا الْعَذَابَ بِمَا كُنْتُمْ تَكْفُرُونَ۔ یہِ تۄہہِ تتہِ کوٚروٕ، یہِ چھُ تمیُک بدلہٕ، یہِ چھُ تمیُک۔ وَأَمَّا الَّذِينَ ابْيَضَّتْ وُجُوهُهُمْ فَفِي رَحْمَةٍ مِّنَ اللَّهِ۔ یِمن روے تابان آسہِ، یِم آسن خۄداے سٕنٛدِس رحمتس منٛز۔ کتھ منٛز؟ تتی کیٛاہ دی انسان ڈیکس ژٔنٛڈ؟ افسوس۔ یقول یا لیتنی قدمت لحیاتی۔ اے کاش، یۄس مےٚ زندگی اللہ تعالیٰ ہن دِژ دُنیاہس منٛز، افسوس، مےٚ آسہِ ہے تتھ زندگی منٛز تتھ قدر کٔرمٕژ، پتہٕ آسہِ ہم کینٛژھا یور سوٗزمُت۔ کمہِ خٲطرٕ؟ آخرت خٲطرٕ۔ از لگہِ ہم ییٚتہِ بکار۔ مگر پچھتاونہٕ سۭتۍ نیرِ نہٕ کِہیٖنۍ۔ از چھُ دُنیاہس منٛز انسانن اتھِ انتظام، چھُنہ؟ نہ حظ، کُنہِ جایہِ گژھو، تتہِ آسن انسانٕے، بٮ۪مار گژھِ تہٕ ڈاکٹر، تتہِ چھِ انسان تِم علاج کرن وٲلۍ۔ دفترس منٛز گوٚو، تتہِ تہِ چھِ انسانٕے۔ خۄدا بچٲیِن، عدالتو تھانو نِش، تتہِ تہِ چھِ انسانٕے۔ یوٚت گژھو، تتہِ کیٛاہ چھُ؟ خوشی غمی آسہِ، انسان چھِ۔ یوٚت گژھو، نظام چھُ انسانن اتھِ۔ افسر چھِ، لۄکٕٹۍ افسر، بٔڑۍ افسر۔ مگر مرنہٕ پتہٕ چھُ سورُے نظام ملٲیکن اَتھِ۔ کٕمن اَتھِ؟ نہ آسہِ تتہِ MLA، نہ آسہِ تتہِ MP، نہ آسہِ تتہِ وزیر اعظم، نہ آسہِ وزیر اعلیٰ، نہ آسہِ کٕہٕنۍ آسہِ، نہ آسہِ مقدم۔ سورُے انتظام آسہِ کٕمن اَتھِ؟ ملٲیکن اَتھِ۔ سورُے۔ وجاء ربك والملك صفا صفا۔ یا رسول اللہ صلی اللہ علیہ وسلم، وجاء ربك، تۄہہِ چھا دھیان مےٚ کُن؟ تشریف انہِ تُہُنٛد پروردگار، یا رسول اللہ صلی اللہ علیہ وسلم۔ سارنٕے ہُنٛد نہٕ کینٛہہ، کیٛاہ؟ چھُ سُہ سارنٕے ہُنٛد، مگر نسبت کٔمِس کُن کٔرٕکھ؟ آپ کا رب، ربك، کا واحدُک صیغہٕ، کیٛاہ؟ واحد کیٛاہ گوٚو؟ سنگولر، جو ایک پر دلالت کرے۔ وجاء ربك، کا، تشریف انہِ تُہُنٛد پروردگار، یا رسول اللہ صلی اللہ علیہ وسلم۔ والملك صفا صفا۔ ملٲیِک بناین صف، کیٛاہ بناین؟ انسانن ہُنٛد نہٕ کُنہِ وجوٗدٕے، تِم کیٛاہ صف بناین؟ تِمن چھُنہ حساب، تِمن کیٛاہ صف؟ سُہ گوٚو پتہٕ محشر کِس مٲدانس منٛز کتٮ۪تھ کیٛاہ آسہِ، کیٛاہ صفن ہُنٛد نظام، مگر اتٮ۪تھ چھُ یِتھُے یوت۔ وجیء یومئذ بجہنم۔ تمہِ دۄہ انون أسۍ جہنم تہِ۔ کیٛاہ انون أسۍ؟ ییٚتٮ۪ن سُہ چھُس تٔتھی، مگر محشر کِس مٲدانس منٛز انن تٔمِس کوٚت؟ اوٗرۍ انس محشر مٲدانس منٛز۔ یومئذ یتذکر الانسان وأنیٰ لہ الذکریٰ۔ ہاے ہاے ہاے۔ امہِ دۄہ پیٚیہِ ہے انسان پایس، یہِ چھُ کٲشُر ترجمہٕ۔ مگر فرمووُکھ، وۄنۍ کیٛاہ فٲیدٕ آس پایس پیوٚن؟ یقول یا لیتنی قدمت لحیاتی۔ ڈیکس دی ژنڈا، دپہِ، ہاے خداے، مےٚ تہِ آسہِ ہے کینٛژھا کوٚرمُت اتھ دُنیاہس منٛز۔ وۄنۍ پچھتاوِ ہے، مگر وۄنۍ نیرِ نہٕ فٲیدٕ کینٛہہ۔ بس رز تہٕ گز آسہِ محشر کِس مٲدانس منٛز۔ وبدا لهم من الله ما لم يكونوا يحتسبون۔ اللہ تعالیٰ فرماوان، تِم تِم حالات یِن انسانس پیش مرنہٕ پتہٕ، ییٚمیُک نہٕ تٔمِس وہمہٕ گُمان تہِ آسہِ۔ کیٛاہ؟ وہمہٕ گُمانٕے آسٮ۪س نہٕ۔ تِم تِم چیٖز یِنس پیش۔ یہِ سورُے تھوٚو برونٛٹھٕے فرمٲیِتھ اللہ تعالیٰ ہن، بیٚیہِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ دوزخی دَزِ دوزخس منٛز، تتہِ تہِ دِن کرٛٮ۪کہٕ۔ وهم يصطرخون فيها ربنا أخرجنا نعمل صالحا غير الذي كنا نعمل۔ اے پروردگار، اسہِ کڑکھ نا یِم نارٕ منٛز واپس۔ یہِ أسۍ کران ٲسۍ، تہِ نہ حض کرو۔ یہِ أسۍ کران ٲسۍ، تہِ نہ حض کرو۔ وۄنۍ بنو نیک، صالح بنو، کٲنٛسہِ ہُنٛد حق کھٮ۪مو نہٕ کِہیٖنۍ، نٮ۪مازن ہٕنٛز کرو پابندی، پوٚز ونو، اپُز ونو نہٕ زانٛہہ۔ اسہِ سوز واپس، بیٛاکھ چانس دِ۔ أزکِس اصطلاحس منٛز دِ اَسہِ کیٛاہ؟ بیٛاکھ چانس۔ جواب کیٛاہ یی؟ اولم نعمرکم ما یتذکر فیہ من تذکر وجاءکم النذیر۔ فذوقوا العذاب فما للظالمین من نصیر۔ اولم نعمرکم ما یتذکر فیہ من تذکر۔ اللہ تعالیٰ فرمائے، مےٚ ٲسٕے نا ژےٚ زندگی دِژمٕژ امہِ برونٛٹھ، یُس یژھِ ہے سُہ ہیٚکہِ ہے پنٕنۍ زندگی بنٲیِتھ۔ اور بیٚیہِ تھٲیوُن مےٚ تۄہہِ انہِ گٔٹِس منٛز کینٛہہ کہِ انسان موٗد تہٕ ہنٛگتہٕ منٛگے لوٚگُن رز گز۔ وَلہٕ حض حساب دِ کتھ حض۔ من ربک، ہے، مےٚ نے پَیی چھَنہٕ، مےٚ کَتہِ ٲس پَتہ قبرِ منٛز چھُ ترٛٮ۪ن سوالَن جواب؟ مےٚ کَتہِ ٲس پَتہ محشر کِس مٲدانَس منٛز چھُ پانٛژَن سوالَن مےٚ جواب؟ بہٕ ہسا تیٲری کٔرِتھ آمُت، پَیی نے۔ نہ اوس سیلبسٕے، نہ اوس کانٛہہ وۄستادٕے، نہ اوس کانٛہہ مدرسے، سکوٗلٕے، یُس یہِ وَنہِ ہے کہِ ژےٚ چھُے مٔرِتھ بیٛاکھ امتحان۔ تَتہِ چھُے سوال جواب۔ دُنیاہَس منٛز چھِ تٔمِسٕے اِنسانَس پَتہ یُس سکوٗل گوٚو، یُس نہٕ سکوٗلٕے گوٚو، تٔمِس چھِ پَتہٕ مےٚ چھُنہٕ اِمتحانٕے، مےٚ چھُنہٕ۔ مگر یہِ اِمتحان چھُ سُہ، یہِ چھُ تَتہِ اَن پَڑَس تہِ کٔمِس؟ بیٚیہِ چھُ عجیٖب معاملہٕ۔ سُہ ٲسۍتَن اَن پَڑِ محض دُنیاہَس منٛز یا PhD ٲسۍتَن کوٚرمُت، دۄشوٕنی چھُ اَکٕے کوسچن پیپر۔ کیٛاہ چھُ؟ یہِ کوٚر واضح رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ فرماوان قرآنِ پاکس منٛز، مےٚ ہسا أنۍ تمام ارواح جمع کٔرِتھ پانس برونٛٹھ کنہِ۔ ہاں، تمام ارواح أنِم جمع کٔرِتھ، یعنی سٲنۍ روح، جسم چھُ الگ مسلہٕ۔ یہِ گوٚو موبایل، یہِ کیٛاہ گوٚو؟ اصل چھُ سِم کارڈ۔ کُس چھُ؟ سُہ چھُ کڑُن ہۄتھ لاگتن یا یتھ لاگتن۔ یہِ چھُ میٚژِ موٚڑ، کٲشِر پٲٹھۍ میٚژِ موٚڑ۔ یہِ چھُنہٕ اللہ تعالیٰ سٕنٛز مُجرٲیی۔ ان اللہ لا ینظر الی صورکم ولا الی اجسامکم ينظر إلى قلوبكم وأعمالكم۔ یہِ فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ چھُنہٕ جسمن وٕچھان کینٛہہ، کالا چھا کِنہٕ گورا چھُ، 1 کوینٹل چھا کِنہٕ 60 کِلوٗ چھُ، 7 فُٹ چھا کِنہٕ 2.5 فُٹ چھُ، سُہ چھُنہٕ یہِ وٕچھنٕے، تٔمِس چھُ وٕچھنٕے۔ تیٚلہِ کیٛاہ، سُہ چھُ وٕچھان أنٛدرٕ کَنۍ کیٛاہ؟ سِم کارڈ چھُ وٕچھان۔ قلوبكم، دِلن کُن ترٛاوان نظر، دِلس منٛز چھُ سا ایٖمانُک نوٗر کِنہٕ نہٕ؟ میون محبت چھُ سا کِنہٕ نہٕ؟ میون خوف چھُ سا کِنہٕ نہٕ؟ میٲنِس نبی کریم صلی اللہ علیہ وسلمس پٮ۪ٹھ چھُ سا ایٖمان کِنہٕ نہ؟ ایٖمان چھُ سا؟ سُہ چھُ اُکنُے دِلس کُن وٕچھان۔ بہرحال، اللہ تعالیٰ ہن أنۍ سٲری ارواح پانس برونٛٹھ کنہِ جمع کٔرِتھ۔ تۄہہِ چھا دھیان مے کُن؟ پتہٕ فرمونکھ، "ألست بربكم؟" اے انسانو، مےٚ ؤنۍتو، بہٕ چھُس نا تُہُنٛد پروردگار؟ سیوٚدُے کتھا، ییٚلہِ برونٛٹھ کنہِ آسہِ پروردگار، تٔمِس کرِ کانٛہہ انکار؟ کِتھ کٲٹھۍ کرُس انکار؟ سُے کلام چھُ کران اَسہِ سۭتۍ۔ قالوا بلى، قالوا، ساروی ووٚن، دوٚپُکھ، بالکل، بے شک، اتھ کیٛاہ شک چھُ؟ تُہۍ چھِو سٲنۍ پروردگار۔ اللہ تعالیٰ ہن فرمووُکھ، تۄہہِ چھُو پتہ مےٚ کیٛازِ أنِو تُہۍ پانس برونٛٹھ کنہِ؟ یہِ ہن نہ حظ چھُنہٕ اَسہِ پتہ کینٛہہ۔ فرمووُکھ، اگر مےٚ تُہۍ پانس برونٛٹھ کنہِ انیوٕ نہٕ، تۄہہِ سۭتۍ کلام کریوم نہٕ کینٛہہ، بلکہِ ژھۄپہٕ کٔرتھٕے سوزہو دُنیاہس۔ کوٚت سوزہو؟ پگاہ ییٚلہِ تُہۍ محشر کِس مٲدانس منٛز کھڑا پیٚیِو سارنٕے گژھُن، أن تقولوا يوم القيامة إنا كنا عن هذا غافلين۔ تُہۍ ؤنِو تتہِ تمہِ ساتہٕ، پروردگارا، ژےٚ لوگُتھ اَسہِ حسابا ہیوٚن تہٕ کتھ پٮ۪ٹھ؟ اَسہِ نے پَیی ٲس نہٕ۔ مٲدانِ محشر آسہِ، پُلِ صراط آسہِ، پتہٕ آسہِ میٖزان، تتہِ تولن پتہٕ اعمال۔ یہِ کتہِ ٲس اَسہِ پتہ؟ ژےٚ چھُتھ ترٛوومُت نٲلۍ سانہِ گردنہِ منٛز کیمرہ اکھ، سُہ چھُ ریکارڈ کران سٲرٕے زندگی۔ فرمووُکھ، توے کیٛاہ أنۍ وۄنۍ پانس برونٛٹھ کنہِ، وۄنۍ کیٛاہ ہیٚکہِ نہٕ پگاہ کٕہٕنۍ ؤنِتھ، بہٕ حظ اوسُس بے خبر، بہٕ حظ اوسُس۔ سوال چھُ، اَسہِ نہ یادٕے چھُ سُہ وعدٕ، گوٚو نا مٔشِتھ؟ امتحان چھُ تیٚلے۔ اگر سارنٕے یاد آسہِ ہے، کِتابن منٛز چھُ لیکھِتھ، تیٚلہِ آسن سٲری قطب الاقطاب۔ کیٛاہ آسن؟ مۄہنی کے زنان مٔڑۍ قطب الاقطاب۔ تہٕ دوزخس کُس گژھِ؟ ییٚلہِ سٲری قطب الاقطاب ٲسۍ، سُہ روزِ ہے خٲلی۔ روزِ ہے کِنہٕ نہٕ؟ اللہ تعالیٰ بچٲوِن أسۍ دوزخٕکہِ نارٕ نِش۔ سُہ روزِ ہے خٲلی۔ یہِ امتحان چھُ یی کہِ وٕچھو، یِمن لوٗکن نِش سوزکھ بہٕ انبیاء علیہم الصلوۃ والسلام، تِم آسن پٔزۍ جٲے۔ حضرت عبداللہ بن مسعود ییٚلہِ کُنہِ ساتہٕ تذکرٕ اوس کران حضرت رسول پاک صلی اللہ علیہ وسلم ہُنٛد، کیٛاہ ٲسۍ فرمان؟ قال الصادق المصدوق۔ کیٛاہ؟ قال الصادق المصدوق۔ نتہٕ کیٛاہ سیوٚد ؤنِتھ قال النبی صلی اللہ علیہ وسلم، فرمو رسول پاک صلی اللہ علیہ وسلم، نہ، قال الصادق المصدوق۔ فرمو تٔمۍ یُس صادق چھُ، پٔزیور، کیٛاہ؟ مصدوق، اتھ چھِ زٕ معنی۔ ییٚمِس نِش پزٕ خبرٕ واتان آسہِ، ییٚمِس نِش پزٕ خبرٕ، بیٛاکھ مصدوق بمعنی مصدق، یِہٕنٛز تصدیٖق آیہِ کرنہٕ۔ مصدق گوٚو یُس تصدیٖق کرِ، مصدق گوٚو یِہٕنٛز تصدیٖق آیہِ کرنہٕ۔ ادٕ اوس کران بیان پتہٕ حدیث مبارک۔ اللہ تعالیٰ ہن فرموو، بہٕ سوزکھ پٔزۍ زیٖرۍ افراد تۄہہِ کُن، تِم پاینو تۄہہِ یاد۔ کیٛاہ پاینو تۄہہِ؟ اَکَے نہٕ کینٛہہ، فرمووُکھ 124,000 کم و بیش۔ تِمے یوت نہٕ کینٛہہ، بہٕ سوزکھ صحابہٕ صٲب تۄہہِ کُن، تِمے یوت نہٕ کینٛہہ، بہٕ سوزکھ اولیاء کرام تۄہہِ کُن۔ کیٛازِ اولیاء کرامن تہٕ اَسہِ گژھِ فرق آسمان زٔمیٖن کھۄتہٕ زیادٕ، آسمان زٔمیٖن کھۄتہٕ۔ حضرت علی رضی اللہ تعالیٰ عنہ، تٔمِس پرٛژھُکھ أتھۍ آیے کریٖمس متعلق، حضرت، اتھ آیے کریٖمس متعلق فرمٲیتو کینٛژھا، فرمٲیتو کینٛہہ مزید وضاحتہ کٔرتوس۔ دپان، اسہِ چھُ کمہِ تام زمانہٕ عالمِ ارواحس منٛز ملاقات کوٚرمُت اللہ تعالیٰ ہس سۭتۍ۔ تِمو فرموو، "الست بربکم؟" اسہِ ووٚنُس، "بلا۔" تۄہہِ چھا دھیان یُکنُے؟ حضرتو فرموو، "واللہ"، کیٛاہ؟ سۄ آواز چھِ مےٚ وٕنکِس تہِ کنن منٛز گوٗنجان۔ سۄ آواز چھِ مےٚ وٕنکِس تہِ کنن منٛز گوٗنجان۔ توے پرٛژھو اکہِ دۄہ أکۍ نفرن تٔمِس، "حضرت، اسہِ چھُ ایمان جنتس تہٕ جہنمس پٮ۪ٹھ۔ یہِ چھُ علم الیقین۔" کیٛاہ گوٚو؟ علم الیقین گوٚو وُچھمُت چھُنہٕ کینٛہہ، مگر علم چھُ۔ یِتھ کٲٹھۍ دریائے دجلُک یقین چھُ۔ کُس کرِ تتھ انکار؟ ییٚمۍ نہٕ حج کوٚر، تٔمِس تہِ چھُ عرفاتُک یقین، چھُس نا کِنہٕ نہٕ؟ یُس نہٕ حجس گوٚو وُنہِ کِہیٖنۍ، اللہ تعالیٰ واتنٲیِن سارنٕے اَسہِ۔ سُہ چھُنا مانان مِنا؟ مانان چھا؟ مُزدلفہس پٮ۪ٹھ چھُسا ایمان کِنہٕ نہٕ؟ مکہ شریفس پٮ۪ٹھ چھُس ایمان، مدیٖنس پٮ۪ٹھ چھُس نا ایمان؟ وُنہِ ما چھُن وُچھمُت؟ یِہوٚے گوٚو علم الیقین۔ کیٛاہ؟ پتہٕ ییٚلہِ تور واتنایس اللہ تعالیٰ، پتہٕ کیٛاہ گژھٮ۪س؟ عین الیقین۔ واریاہن سانٮ۪ن جوانن چھُ شک شبہ، واریاہن نین پٔرمٕتٮ۪ن لیکھمٕتٮ۪ن۔ اکھ شک شبہ چھُکھ اللہ تعالیٰ ہس متعلق۔ کیٛاہ؟ سُہ چھا کِنہٕ نہ؟ چونکہ اسلامٕچ بُنیاد چھِ توحید، بیٚیہِ گٔیَس رسالت۔ تہٕ چھُکھ رسالتس پٮ۪ٹھ تہِ شک شبہ واریاہن۔ بیٛاکھ چھُ قرآنِ مجید۔ کُس؟ قرآنِ مجیدس پٮ۪ٹھ تہِ چھُنہٕ واریاہن، خۄدا بچٲیِن، پوٗرٕ یقیٖن کِہیٖنۍ۔ یِم چھِ ترٛےٚ چیٖز۔ کٔژ چیٖز؟ أکِس بُزرگس نِش آو شخصا اکھ، دوٚپنس، زندگی کے تین نشان، زندگی کے روٹی، کپڑا اور مکان۔ کتابن منٛز چھُ لیکھِتھ، اولیاء کرامن چھُ آسان عقلِ کامل۔ کیٛاہ؟ کیٛاہ چھُکھ آسان؟ یِژھ عقل چھَنہٕ ہٮ۪کان کٲنٛسہِ ٲسِتھ۔ ساینس دانس تہِ ہیٚکہِ نہٕ یِژھ عقل ٲسِتھ کینٛہہ۔ نہ، سوالٕے چھُنہٕ۔ اگر کُنہِ بڑِ ادارُک HOD تہِ آسہِ، مگر اولیاء کرامن ہیٚکہِ نہٕ مقابلہٕ کٔرِتھ کینٛہہ۔ سوال کیٛازِ؟ کتابن منٛز چھُ لیکھِتھ، أکۍ شخصن کٔر وصیت، میانہِ جایداد منٛز ہسا دیٖزیو ترٛیٚیِم حصہٕ۔ کٔژِم؟ 1/3۔ عقل مندن۔ کٕمن؟ وۄنۍ آو مفتیانِ کرامن نِش مسلہٕ، ہے، أمۍ حظ چھِ گول مول وصیت کٔرمٕژ۔ کٔمۍ؟ حٲج صٲبن چھِ کٔرمٕژ کیٛاہ؟ گول مول وصیت۔ سیوٚد وَنے مدرسہٕ والٮ۪ن دِیِو، سیوٚد وَنے یتیٖم خانس دِیِو، سیوٚد وَنے مٔشیٖدِ دِیِو، جامع مٔشیٖدِ دِمہوس۔ أمۍ کٔر گول مول وصیت، یہِ ہسا دِیِو عقل مندن۔ کٕمن؟ وۄنۍ چھُ پرٛٮ۪تھ کانٛہہ وٕچھان، دوٚپُن، ہے، أمِس چھِ پراپرٹی واریاہ، أمِس چھِ 30 کنال زٔمیٖن۔ کٔژ؟ اَمِکۍ ؤنِو 10 کنال ترن۔ کٔژ؟ اس لیے اَمہِ خٲطرٕ اگر پیٚیہِ محنت تہِ کَرٕنۍ، ترٛاوو نہٕ کینٛہہ۔ سٲری گوٚو دوٚپُن، بہٕ تہِ چھُس عقل مند، ہم بھی کسی سے کم نہیں۔ اہن حظ، گژھن نہٕ؟ أسۍ دَپو، أسۍ تہِ چھِ عقل مند۔ ڈاکٹر صٲب تہِ ووٚن، بہٕ چھُس عقل مند، ساینس دان تہِ سٲری۔ وۄنۍ چھُ فٲصلہٕ کَرُن قٲضِس۔ کٔمِس؟ دَپان، قٲضۍ دِنہِ یِمو منٛز کٲنٛسے۔ قٲضۍ دِنہِ یِمو منٛز۔ سوال کیٛازِ؟ عقل چھِ سارنٕے، مگر اَتہِ چھُ مُراد عقلِ کامل۔ یہِ مضموٗن تھوڑا گہرٕ پہنتھ حظ، مگر بوزُن چھُ، اَمہِ سۭتۍ گژھِ واریاہ واضح۔ اَتہِ چھُ کیٛاہ مُراد؟ اَتہِ چھَنہٕ عام عقل مُراد، سۄ چھِ لۄکٹِس شُرِس تہِ چھَس نا عقل۔ تٔمِس اگر 5 رۄپیہِ دِمو، سُہ لگاوان لبہِ، دَپان، یہِ مہٕ دِ کینٛہہ، مےٚ دِ بوٚڑ اکھ۔ کُس اکھ؟ یہِ عقل ہے سارنٕے۔ عقل سے مراد عقل کامل۔ کیٛاہ؟ دوٚپُن، یہِ ہسا ترِ اہل اللہن۔ کٕمن؟ اولیاء کرامن۔ اگر کانٛہہ ولی خدا آسہِ، یہِ چھُ نہٕ تٔمِسٕے۔ دوٚپُس، کیٛازِ؟ دوٚپنَس، تِکیٛازِ عقلِ کامل چھُ أمِسٕے۔ عقل چھِ سارنٕے، مگر عقلِ کامل چھُ أمِسٕے۔ اَمیُک ثبوٗت چھا کُنہِ جایہِ؟ قرآنِ پاکس منٛز۔ کتھ منٛز؟ إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب۔ مےٚ بنوو آسمان، مےٚ بنوو زٔمیٖن۔ اتھ منٛز چھِ بجہِ بجہِ نِشٲنی عقلہِ والٮ۪ن ہٕنٛدِ خٲطرٕ۔ کیٛاہ؟ وُنہِ گٔے نہٕ وضاحت کینٛہہ، وۄنۍ گژھٮ۪س وضاحت۔ وقالوا لو كنا نسمع أو نعقل ما كنا في أصحاب السعير فاعترفوا بذنبهم فسحقا لأصحاب السعير۔ یہِ چھُ قرآنِ مجیدس منٛز، تُہۍ وٕچھزیو پانہٕ تہِ۔ سورہ ملکس منٛز۔ کتھ منٛز؟ سورہ ملکس منٛز۔ اللہ تعالیٰ فرماوان، دوزخی دزن دوزخس منٛز۔ کیٛاہ؟ دوزخی دزن دوزخس منٛز۔ ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو، مےٚ وٕچھ دوزخ، تتہِ وٕچھِم زیادٕ پہن مالدار دزان۔ کٕم؟ مےٚ ؤنۍتو، یُس دُنیاہس منٛز یوٗت بوٚڑ مالدار اوس، کروڑ پتی اوس، یہِ اوسا دُنیاہس منٛز بیوقوف کِنہٕ اوس عقل مند اوس؟ أمِس ٲسۍ نا سٲری ونان عقل مند؟ ہے، یہِ یوٗت بوٚڑ چھُ۔ یا دُنیہٕکۍ بٔڑۍ بٔڑۍ ساینس دان اگر ایمان روٚستُے دُنیا منٛز درٛٲے، بٔڑۍ بٔڑۍ خبر کم کم، یِمو آسمان تہِ چھون تہٕ زٔمیٖن تہِ چھٲنِتھ۔ اللہ تعالیٰ فرماوان، ییٚلہِ یِم دزان آسن، یِم ونن، لو كنا نسمع، کاش اگر أسۍ تہِ بوزہاو۔ کیٛاہ؟ یہِ بوزُن اوس۔ کیٛاہ؟ قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ باقی بوٗزُکھ، BBC London تہِ بوٗز، اور وائس آف امریکہ تہِ بوٗز، وائس آف جرمنی تہِ بوٗز، اور حمامس منٛز چھُ وائس آف حمام۔ کیٛاہ؟ تتھ چھِ سٲری سٹیشن یِوان۔ کیٛاہ؟ اکھ چھُ ونان ہٲنز دٔلیٖل، بیٛاکھ چھُ ونان ہیرپٲرِچ دٔلیٖل، بیٛاکھ چھُ ونان بۄنہٕ پٲرِچ دٔلیٖل، بیٛاکھ چھُ ونان ژوٗنٛٹھٮ۪ن کیٛاہ باو چھُ، بیٛاکھ چھُ ونان یہِ ہسا یہِ ڈوٗنۍ کٔے کٕنِتھ۔ تتہِ چھُ سورُے یِوان۔ وقالوا لو كنا نسمع أو نعقل۔ یا اگر اسہِ عقل آسہِ ہے، اگر أسۍ ما کنا فی اصحاب السعیر، أسۍ آسہٕ ہاو نہٕ دوزخس منٛز دزان کینٛہہ۔ یہِ ونن تِم پننہِ زیٚیہِ۔ الحمدللہ رب العالمین۔ فاعترفوا بذنبهم، تِم کرن اقرار پننہِ زیٚیہِ۔ کیٛاہ؟ پننٮ۪ن تمام گۄناہن ہٕنٛز۔ دپن، اسہِ کیٛاہ کیٛاہ کوٚر، اقرار کرن۔ فسحقا لاصحاب السعیر، اللہ تعالیٰ فرمان، لعنت ٲسِن دوزخین۔ حضرت مجدد الف ثانی، شیخ احمد سرہندی، نقشبندی، فاروقی، حنفی، مجددی۔ تِم چھِ فرماوان، عقلہِ چھِ زٕ قٕسم۔ کٔژ؟ یہِ چھُ لیکھِتھ مکتوباتن منٛز۔ عقل معاد، عقل معاش۔ ہاں، عقل معاد، عقل معاش۔ عقل معاش گژھِ سُہ عقل، ییٚمہِ سۭتۍ اِنسان پنُن دُنیا آباد کرِ تہٕ برونٛٹھ پکنایہِ۔ کیٛاہ؟ مٲلِس ٲسِس 10 کنال، أمۍ 3000 کنال۔ بہٕ زانن سُہ نفر، توے ووٚن مےٚ تٔمۍ 3000 کنال۔ سُہ درٛاو دُنیا منٛز۔ کٔژ؟ 3000 کنال۔ کٔژ؟ 3000 کنال ہیٚتِن۔ سُہ درٛاو، واریاہ کال گوٚژھ گُزریمتِس۔ اور کاربار اور کیا، سبحان اللہ، کرفر زیوٗٹھ۔ یہِ گٔے عقلِ معاش۔ کیٛاہ؟ اتھ عقلہِ منٛز اوس صرف کہِ ڈوٗنۍ کِتھ کٲٹھۍ ہٮ۪مو، ژوٗنٛٹھۍ کِتھ کٲٹھۍ ہٮ۪مو، اور گُپن کِتھ کٲٹھۍ ہٮ۪مو، تیٖر کِتھ کٲٹھۍ ہٮ۪مو، لال چوک کِتھ کٲٹھۍ ہٮ۪مون مٔلۍ، گُلمرگ کِتھ کٲٹھۍ ہٮ۪مون مٔلۍ، پہلگام کِتھ کٲٹھۍ ہٮ۪مون مٔلۍ، فیکٹری کۭژاہ ترٛاوو۔ 24 گٲنٛٹن اوس یی سونٛچان اِنسان، ترقی کِتھ کٲٹھۍ گژھِ۔ مکان بناو، نیٚبرۍ کِنۍ لاگس سۄنہٕ سٕنٛز سیرِ، أنٛدرۍ کِنۍ لاگس چاندِ ہٕنٛز سیرِ، لال تہٕ جوٲہِر لاگس لبن، اور تُرکٕکۍ قٲلیٖن ترٛاوٕ ہیٚرِ۔ کتہِ؟ ایرانٕکۍ ترٛاوٕ ویرنڈاہس۔ یعنی آرام دہ زندگی۔ کیٛاہ؟ گاڑٮ۪ن 60 لچھن ہٕنٛز۔ کٔژن ہٕنٛز؟ 60 لچھن ہٕنٛز۔ یہِ عقل گٔے عقلِ معاش۔ مگر اتھ عقلہِ منٛز آو نہٕ پُلِ صراط کُنے جایہِ۔ پُلِ صراط نہ آو مٲدانِ محشر، نہ آیہِ میٖزان، نہ آیہِ قبر، نہ آیہِ منکر نکیر تہٕ نہ آیہِ کرامن کاتبین۔ اتھ منٛز آو نہٕ کِہیٖنۍ منٛز۔ بیٛاکھ چھِ عقلِ معاد۔ کیٛاہ؟ عقلِ معاد چھِ سۄ عقل، ہُشار گٔژھتٕے پیوٚو أمِس پُلِ صراط یاد، ہُشار گٔژھتٕے پیٚیہِ أمِس قبر یاد، ہُشار گٔژھتٕے پیوٚو أمِس جنت تہٕ جہنم یاد۔ یُتھُے ہُشار گوٚو، أمۍ پوٚر الحمد للہ الذی احیانا بعد ما اماتنا و الیہ البعث والنشور۔ پتہٕ چھوٚلُن بُتھ، بیٚیہِ پٔرٕن نٮ۪ماز۔ پتہٕ پٔرِن پنٕنۍ اوراد وظائف۔ أتی پوٚرُن، حسبنا اللہ لدیننا، حسبنا اللہ لدنیانا، حسبنا اللہ لما اہمنا، حسبنا اللہ لمن بغى علینا، حسبنا اللہ لمن حسدنا، حسبنا اللہ لمن کادنا بالسوء، حسبنا اللہ عند الموت، حسبنا اللہ عند القبر، حسبنا اللہ عند المسائل، حسبنا اللہ عند الصراط، حسبنا اللہ عند الحساب، حسبنا اللہ عند المیزان، حسبنا اللہ عند الجنة والنار، حسبنا اللہ عند اللقاء، حسبی اللہ الذی لا الہ الا هو علیہ توکلت و الیہ انیب۔ یہِ گٔے عقلِ معاد۔ کیٛاہ؟ وُنہِ چھُ ہُشار گژھنَے، چاے چھَس چَنَے، چاے چھَس چَنَے۔ أمِس پیوٚو پُلِ صراط تہِ یاد، ہاں، مٲدانِ محشر تہِ یاد تہٕ قبرِ ہٕنٛدۍ منکر نکیر تہِ پیٚیِس یاد، پیٚیِس نا یاد؟ حدیث پاکس منٛز چھُ، ییٚلہِ انسان شۄنٛگان چھُ، تٔمِس چھِ ترٛےٚ گنٛڈ ترٛاوان شیطان ژُڑ کھۄڑس منٛز۔ کتھ منٛز؟ تۄہہِ چھُوا ژُڑ کھۄڑٕے ونان ییٚتہِ پٔرۍ؟ جس کو اردو والے گدی کہتے ہیں۔ ترٛےٚ گنٛڈ کٔژ؟ دپان چھُس، علیک لیل طویل، راتھ چھِ تیٖژاہ زیٖٹھ یتھ نہٕ کانٛہہ انداز چھُ، ژٕ شۄنٛگ، الارم تھاونٕچ چھَنہٕ ضروٗرت کینٛہہ، ژٕ گژھکھ پانے ہُشار، ژٕ گژھکھ پانے ہُشار۔ شۄنٛگ۔ صُبحس گوٚو نہٕ ہُشارٕے، صُبحس گوٚو نہٕ۔ بانگ بوٗزُن، لَر دِژٕن۔ أمِس چھِ پَتہٕے، مےٚ گژھِ نہٕ جُرمانہٕ کُنے، مےٚ گژھِ نہٕ جُرمانہٕ، نہ یِیَم شارٹیجی، نہ یِیَم گَرٕ یہِ حظ یہِ شِکایتہٕ کِہیٖنۍ نہٕ، بِلکُل۔ چھُنہ یِوان سَمن وَمن کِہیٖنۍ، أمِس چھِ پَتہ۔ ترٛٮ۪شوَے گنٛڈ روٗدِس کٔرِتھ۔ سوال مٕژراے کُن یُن گنٛڈ۔ وۄنۍ تَتہِ چھِ سُہ اَتھٕ سۭتۍ، اَتہِ نہٕ یہِ مٕژراونہٕ کینٛہہ۔ فرموو، یِم ترٛےٚ گنٛڈ چھِ یِوان ترٛیٚیو کامیو سۭتۍ مٕژراونہٕ۔ یہِ چھُ رِوایتَس منٛز۔ کٔژو کامیو سۭتۍ؟ نمبر 1، ییٚلہِ سُہ دُعا پَرِ صُبحٲے، الحمد للہ الذی احیانا بعد ما اماتنا و الیہ البعث والنشور یا و الیہ النشور۔ ییٚتٮ۪ن چھِ جوانٕے یوت زیادٕ پَہَن، بُزرگ چھُ اَکھا اَکھا۔ تِمن چھُس بہٕ درخواست کران، مسنوٗن دُعایہِ چھِ مٔلۍ اَنٕنۍ۔ کیٛاہ؟ مسنوٗن دُعایہِ۔ اگر مٔلۍ تہِ أنِو نہٕ کینٛہہ، سۄ نیرِ موبایلَس پٮ۪ٹھ۔ روزان چھُ اکھ اکھ دُعا یاد کرُن۔ رٮ۪تَس منٛز گژھن 30 دُعا یاد، گژھن نا؟ 30 نہٕ صحیح، 20 تہِ گژھن۔ دوستو، امہِ سۭتۍ چھِ حفاظت روزان اسہِ۔ ثواب تہِ میوٗل، حفاظت مُفتس منٛز۔ مُفتس منٛز مطلب گوٚو خرچاوُن چھُنہٕ کِہیٖنۍ۔ زیٚوِ سۭتۍ پوٚرُن دُعا، آو لیکھنہٕ۔ گۄڈٕنیُک گنٛڈ آس مٕژراونہٕ دُعا سۭتۍ۔ دوٚیِم گنٛڈ یِیَس مٕژراونہٕ ییٚلہِ بُتھ چھَلہِ۔ کیٛاہ؟ ترٛیٚیِم گنٛڈ آس مٕژراونہٕ ییٚلہِ أمۍ نٮ۪ماز پٔر۔ چاہے تہجد پوٚر نا، کِنہٕ صُبحٕچ نٮ۪ماز پٔرٕن، ترٛٮ۪شوَے گنٛڈ آے مٕژراونہٕ۔ فرمووُکھ، طیب النفس، کیٛاہ؟ پاک نفس چھُ ہُنٛد۔ کیٛاہ چھُ؟ پاک نفس چھُ ہُنٛد۔ یُس نہٕ وۄنۍ ووٚتھ کِہیٖنۍ، تٔمِس روٗدۍ ترٛٮ۪شوَے گنٛڈ گٔنٛڈتھٕے۔ مٕژرایس کُس؟ وٕچھنا معنوی گنٛڈ، ترٛٮ۪شوَے گنٛڈ۔ شیطانس توٚر فِکرِ کہِ زال ترٛوو مےٚ تہٕ گٲڈ پھسے، گٲڈ، بیٚیہِ بٔڑ پہن گٲڈ، لۄکٹٕے نہٕ کِہیٖنۍ۔ نابالغ نہٕ کینٛہہ، 25 وُہُر، کٔژ؟ 30 وُہُر، پھسیو۔ امہِ پتہٕ چھُ دوٚیِم کاروٲیی کران۔ کیٛاہ چھُ کران؟ اکھ میچ زیوٗن تٔمۍ۔ کٔمۍ؟ شیطان۔ ہُمِس نِش ہورُن۔ کٔمِس نِش؟ مومنس نِش ہورُن۔ ییٚتہِ زیوٗنُن گۄڈٕنیُک میچ، وۄنۍ گِنٛدُن دوٚیِم۔ بال الشیطان فی اذنیہ، رواہ البخاری۔ فرمووُکھ، امہِ پتہٕ چھُ شیطان أمِس دۄشوٕنی کنن پِشاب کران۔ کیٛاہ کران؟ خدایا نجات، استغفر اللہ۔ انسان سٕنٛدِس پِشابس چھِ تیٖژاہ انفیکشن، اگر أکسٕے جایہِ کرِ نا، شِشتٕرس تہِ دۄد ڈایہِ۔ کتھ؟ ییٚلہِ شیطان سُنٛد پِشاب آسہِ، سُہ کیُتھ خطرناک آسہِ، تتھ کۭژاہ انفیکشن آسہِ، تتھ چھُنہٕ کُنہِ جایہِ علاجی۔ تتھ انفیکشن چھُنہٕ کُنہِ جایہِ، کُنہِ ہسپتالس منٛز نہٕ، کُنے جایہِ۔ بس، اللہ تعالیٰ بچٲوِن۔ امہِ سۭتۍ پٮ۪ٹھ کیٛاہ غٲلب گژھان شیطان۔ کیٛاہ گژھان؟ کوتاہ نۄقصان کوٚرُن پانس۔ دۄہس اگر ژٕ ڈٮ۪کہٕ تہِ گٔکھڑایہِ، تمہِ سۭتۍ کیٛاہ گژھِ؟ یہِ اوس اوٚتام تہِ آفتاب کھسنس تام۔ صُبحٕچ نماز پٔرٕن نہٕ کینٛہہ، نۄقصان کوٚرُن پانس، دینی اعتبار، دُنیٲیی اعتبار تہِ۔ سوال، دُنیٲیی اعتبار کیٛاہ نۄقصان گوٚس؟ بوٗزِو۔ حدیث قدسی کیٛاہ؟ یا ابن آدم، اے بنی آدم، صُبحٲے یہِ میٲنِس دربارس منٛز حٲضری ترٛاو، میٲنِس دربار ژور رکٲژ پَر، کٔژ؟ پتہٕ گژھ پننہِ کامہِ، سارے کامہِ أنٛزراوے، سارے کامہِ۔ اگر آکھ نہٕ مےٚ نِش کِہیٖنۍ، گوکھ پننٮ۪ن کامٮ۪ن، فرمو، دکن تہٕ دولن لگٮ۪کھ۔ کیٛاہ؟ دکن تہٕ کانٛہہ کٲم واتی نہٕ انجامس کِہیٖنۍ۔ مےٚ نِش چھِ یِوان واریاہ احباب، تِم چھِ ونان پنُن یہِ دُکھڑا، ہُتہِ گوٚو یہِ، ییٚتہِ گوٚو تہِ، ہُتہِ ہورُم یوٗت، ہُتہِ ہٲرِم 50 لچھ، ییٚتہِ کھیوٚہم کرور۔ بہٕ چھُس دَپان، برادرا، فجر نٮ۪ماز چھُکھا پران جماعتس سۭتۍ؟ دوٚپُن، نہ حظ، نہ حظ۔ مےٚ دوٚپُس، بوز حدیث قدسی، ژٕ چھُے فرماوان دکن تہٕ دولن لگٮ۪کھ۔ دوٚپُن، پٔزۍ پٲٹھۍ حظ، بہٕ حظ لوٚگُس دکن تہٕ دولن۔ دکن تہٕ حضرت مجدد الف ثانی شیخ احمد سرہندی فرماوان، اے وقتٕکۍ مسلمان، ژٕ ما چھِہن نعوذ باللہ من ذالک اللہ تعالیٰ اپزور زانان؟ بیٛاکھ جملہٕ چھُس بہٕ کھوژان وننس، مگر ونو۔ اے وقتٕکۍ مسلمان، ژٕ ما چھِہن نعوذ باللہ من ذالک محمد رسول اللہ صلی اللہ علیہ وسلم اپزور زانان؟ تہنٛدٮ۪ن وعدن تہٕ وعیدن پٮ۪ٹھ چھے نہٕ پژھٕے۔ یِہوٚے گوٚو نا پژھ نہٕ آسٕنۍ۔ کلمہٕ وول چھُ شراب چٮ۪وان، قسم ہاوان پروردگار، جہنمین ہُنٛد پاکھ چاناوان۔ کیٛاہ؟ بالٹیٖنو، بالٹیٖنو۔ دَپٮ۪س، ژےٚ کٔرٕتھ تَتہِ نافرمٲنی، تَتہِ چیوٚو شراب، چےٚ ییٚتہِ جہنمین پاکھ۔ کِتھ کٲٹھۍ چیٚیہِ؟ چاناینس۔ جہنمین ہُنٛد پاکھ۔ ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو، اگر اَکے بالٹیٖن یور اَنو یا دُنیاہَس منٛز ترٛاوو، کُنہِ تہِ جایہِ، امریکہس منٛز ترٛٲوتنس یا روٗسس منٛز ترٛٲوتنس، یور تہِ واتہِ تَمیُک مُشُک۔ کوٚت؟ سٲرسٕے زٔمیٖنَس۔ تیوٗتاہ خطرناک مُشُک، سٲری ژَلن، دِن تھوٚپ نَژھتن، مگر سُہ اَژِ گرن منٛز تہِ، سُہ اَژِ، تیٖژاہ بدبوٗ آسہِ تَتھ۔ تہٕ ییٚمِس وۄنۍ چاناین خۄدایا، تٔمِس کیٛاہ گُدرِ؟ اَمیُک معنی گوٚو، یقیٖن چھُس نہٕ کینٛہہ۔ کیٛاہ؟ فرمووس کہِ یقیٖن چھُنہٕ، پژھ چھِنہٕ کینٛہہ۔ ہاں، اَسہِ چھُ افسرس پٮ۪ٹھ پژھ۔ بوٚڑ افسر آو، دوٚپُن، أسۍ ترٛاوو میگڈم تُہٕنٛز یَتھ سڑکہِ۔ مےٚ بیوٗٹھ 100 فیٖصدی۔ کیٛازِ؟ مےٚ دوٚپ، عہدٕ دار چھُنا، حٲکِم چھُنا۔ ڈی سی صٲبَن پانہٕ ووٚن، بہٕ ترٛاوٕ یَتھ کیٛاہ میگڈم، سُہ ترٛاوِ ضروٗر۔ اہن حظ، سُہ چھُ عہدٕ دارٕے چھُ، طاقتٕے چھُس۔ اگر فورتھ کلاس مُلٲزِم وَنہِ، بہٕ دَپَس، مےٚ ناو بیوٗٹھٕے نہٕ کینٛہہ۔ کیٛازِ؟ ژٕ ہاو ترٛایہِ ہٮ۪کھ، مگر ژےٚ چلی نہٕ۔ ژےٚ کُس مانی؟ دوستو، اعتماد کیٛاہ؟ اللہ، یہِ تِمو فرموو حق تہٕ پوٚز۔ ؤنۍ تو، کۭتیاہ مُسلمان چھِ پانس نۄقصان کران، دکن تہٕ دولن لاگان پنُن پان، پھیران دفترن تہٕ پھیران کپٲرۍ تام، سیٚزرا چھُکھ نہٕ گژھان کِہیٖنۍ۔ ہُمے پانے فرمو اللہ تبارک تعالیٰ ہن، ژٕ یہِ صُبحٲے، مےٚ نِش سارے کامہِ أنٛزراوَے۔ فجر نماز ٲس پرٕنۍ، پتہٕ اوس اعتماد کرُن کہِ ژٕ أنٛزراے میانہِ کامہِ سارے۔ والفجر، قسم چھُم صُبحٕچ نمازِ ہُنٛد۔ کیٛاہ؟ والعصر، قسم چھُم دِگر نمازِ ہُنٛد۔ یِم زٕ نماز چھِ اَسہِ ٹاٹھۍ۔ کیٛازِ؟ صُبحٕچ نماز چھِ آرامُک وقت۔ اللہ تعالیٰ فرماوان، میون بندٕ گوٚژھ میانہِ موٗجوٗب آرام ترٲوِتھ ژھٕنُن۔ کیٛاہ ژھٕنُن؟ کم شۄنٛگُن چھُ جنتین ہٕنٛز علامت۔ ہاں، کم شۄنٛگُن چھُ، یہِ کتہِ چھُ لیکھِتھ؟ قرآن پاکس منٛز۔ کم شۄنٛگُن، برابر شۄنٛگُن نہٕ کینٛہہ، تتہِ کیٛاہ چھُ لیکھِتھ؟ کم۔ اللہ تعالیٰ کرِ جنتین ہٕنٛد تعریف پانے۔ یہِ چھُ قرآن پاکس منٛز۔ اللہ تعالیٰ فرمایہِ ملٲیکن، ہے ملٲیکو، نۄم جنتی زٲنِوکھا؟ تتہِ کٮ۪ن ملٲیکن حض، یا باری تعالیٰ، أسۍ زانوکھ نہٕ کینٛہہ۔ یِم آسمانن ملٲیِک، تِم ؤتھۍ نہٕ زانٛہہ یور کِہیٖنۍ، تِمن کیٛاہ اَسہِ سۭتۍ؟ تِم کتہِ زانن اَسہِ؟ اَسہِ زانن نۄمے نۄم کرامن کاتبین، منکر نکیر، تِمن سۭتۍ چھِ پتہٕ قبرِ منٛز بیٚیہِ 360 ملٲیِک چھِ حفاظتہٕ خٲطرٕ۔ کٔژ؟ کیٛاہ حق کوٚر اَسہِ ادا اللہ تعالیٰ سُنٛد؟ کِہیٖنۍ نہٕ۔ ستھ ملٲیِک چھِ أچھن رٲچھ۔ کتھ؟ ستھ ملٲیِک چھِ أچھن رٲچھ۔ توے چھُ کٲنٛسہِ آسان ییٚتہِ ژھیوٚنمُت، ییٚتٮ۪ن ژھیوٚنمُت، نستہِ لوٚگمُت، مگر أچھ بنایہِ پروردگارن، ستھ ملٲیِک چھِس رٲچھ۔ کٔژ؟ ادٕ ییٚلہِ ستھ ملٲیِک رٲچھ چھِ، تیٚلہِ نَے گژھِ کٲنٛسہِ ڈیمیجی گژھُن أچھ۔ تَمہِ ساتہٕ چھِ ملٲیِک بیٚہوان پتھ۔ کیٛاہ بیٚہوان؟ دَپان، ترٛاوُن یَلہٕ، ترٛاوُن۔ نتہٕ چھِ سکوٗٹر چلاون وٲلِس تہِ رٲچھ ملٲیِک، ڈوٗنۍ چھانن وٲلِس تہِ چھِ رٲچھ، تِم چھِ سۭتی أمِس۔ بیٚیہِ چھِ فجرس تہٕ عصرس ملٲیکن گژھان تبدیلی۔ تۄہہِ چھا دھیان مےٚ کُن؟ بانگ وٲژ چھِ ٲخری کلام۔ ہاں، فجرس تہٕ بیٚیہِ عصرس۔ أکہِ وٕنکِس پٔر اَسہِ عصر نماز، یِم ملٲیِک اَسہِ سۭتۍ ٲسۍ، تِم کھٔتۍ آسمان، اَسہِ سۭتۍ چھِ وٕنکِس بدل ملٲیِک۔ یِم روزن فجرس تام۔ کوٚتام؟ پتہٕ یِن گۄڈٕ بدل ملٲیِک، یِم کھسن۔ اللہ تعالیٰ چھُ یِمن پرٛژھان، تٔمِس چھِ پتہ، پتہ آسنہٕ باوجوٗد، یا ملائکتی کیف ترکتم عبادی، ملٲیکو، میانیو ملٲیکو، مےٚ ؤنۍتو، یِم میٲنۍ بندٕ کیٛاہ ٲسۍ کران؟ کیٛاہ ٲسۍ؟ کتھ حالس منٛز کوٚروٕ تۄہہِ تِمن رۄخصت؟ تِم چھِ ونان، اتیناہم وہم یصلون، ترکناہم وہم یصلون۔ یا باری تعالیٰ، ییٚلہِ أسۍ صُبحس گٔے تِمن نِش، تِم ٲسۍ نماز پران۔ ییٚلہِ أسۍ تِمن الوداع کوٚر، تِم ٲسۍ دِگر پران۔ کیٛاہ ٲسۍ پران؟ سوال چھُ، از کیٛاہ ونن ملٲیِک؟ دپنس، یا باری تعالیٰ، اتیناہم وہم نائمون۔ أسۍ حض گٔے صُبحس تِمن نِش، تِم ٲسۍ شۄنٛگِتھ، تِم ٲسۍ، ترکناہم وہم یلعبون۔ ییٚلہِ أسۍ رۄخصت کوٚر تِمن، تِم ٲسۍ فُٹ بال گِنٛدان۔ کیٛاہ ٲسۍ گِنٛدان؟ أڑۍ ٲسۍ والی بال گِنٛدان، أڑۍ ٲسۍ گاسہٕ لونان۔ کیٛاہ ٲسۍ لونان؟ گاسہٕ۔ أڑۍ ٲسۍ ڈوٗنۍ چھانان۔ سٲری ما گِنٛدن وۄنۍ؟ تہٕ گِنٛدن وٲلۍ ٲسۍ گِنٛدنس سۭتۍ، گاسہٕ لونن وٲلۍ ٲسۍ گاسن سۭتۍ، ژوٗنٛٹھۍ والن ٲسۍ ژوٗنٛٹھۍ والن وٲلۍ سۭتۍ۔ تِم ما ونن اپُز سانہِ موٗجوٗب؟ عجیٖب خواب۔ حدیث پاکس منٛز چھُ، مومن چھُ پانس متعلق پانے خواب وٕچھان، نتہٕ چھُ لُکھ وٕچھان تٔمِس متعلق۔ یریٰ او یریٰ لہ۔ حضرت مولانا مفتی زرولی خان صٲب رحمۃ اللہ علیہ، سبحان اللہ، زبردست تھدِ پایُک مفسر، محدث۔ تِم فرماوان، مےٚ ہسا وُچھ خواب۔ تۄہہِ چھا دھیان مےٚ کُن؟ مےٚ وُچھ، بہٕ ہسا گُزریوس، بہٕ ترٛووس لحدِ منٛز۔ اچانک ژاو قبرِ منٛز اکھ حسین و جمیل جوان اکھ، انتہا درجُک حسین، خوٗبصوٗرت، ییٚمِس ہیوٗ خوٗبصوٗرت کائناتس منٛز ہیٚکہِ نہٕ کانٛہہ ٲسِتھٕے۔ یہِ ژاو قبرِ منٛز، یہِ بیوٗٹھ مےٚ دٔچھِنۍ کِنۍ۔ پٔہر کھنٛڈ گوٚو تہٕ بیٛاکھ ژاو۔ یہِ تہِ چھُ انتہا درجُک خوٗبصوٗرت، مگر باسیوم ییٚمہِ کھۄتہٕ چھُ زیادَے پہن طاقتور باسیوم۔ امہِ پتہٕ آیہِ ملٲیِک منکر نکیر حساب ہٮ۪نہٕ خٲطرٕ، کاغذ چھُکھ اتھس منٛز، قلم چھُکھ اتھس منٛز۔ ییٚلہِ یِم مےٚ نِش وٲتۍ، یُس مےٚ شاندٕ کِنۍ اوس، یہِ صاحب، یہِ جوان بہادُر، أمۍ کوٚر تِمن پانس کُن اشارٕ تہٕ نِیَن پانس کُن۔ کاغذ نیوٗنکھ اتھٕ منٛز، قلم نیوٗنکھ اتھٕ منٛز، سوالن لیوٚکھُن جواب۔ کیٛاہ لیوٚکھُن؟ سوالن لیوٚکھُن۔ دوٚپنکھ، گٔژھِو خۄدایس حوالہٕ، گٔژھِو۔ یِم کٔرِن روانہٕ تہٕ یِم درٛٲے۔ امہِ پتہٕ ووٚنُن مےٚ، یہِ چھُ تھاوُن بڑٕ یاد حض۔ امہِ پتہٕ ووٚنُن مےٚ، آپ مجھ کو پہچانتے ہیں کیا؟ آپ مجھ کو پہچانتے ہیں؟ آپ نے مجھے پہچانا؟ حضرتو فرموو، مےٚ دوٚپُس، نہیں پہچانا۔ تٔمۍ جوانن ووٚن، "میں تو تمہاری فجر کی نماز ہوں، میں تو تمہاری فجر کی، کہ تم نے فجر کی نماز کبھی قضا ہی نہیں کی۔" پتہٕ ووٚنُس، "میں اکیلا کافی ہوں۔" کیٛاہ؟ "میں اکیلا، بہٕ چھُس کُنُے زوٚن کٲفی۔" یعنی بہٕ چھُس ژےٚ سۭتۍ۔ یُس یہِ کھۄرو کِنۍ، دوٚپُس، "آپ ان کو پہچانتے ہیں کون ہے؟" دوٚپنَس، "نہیں۔" دوٚپنَس، "یہ تو تمہاری قرآن پاک کی تلاوت ہے، اور جو تم نے قرآن پاک کی خدمت انجام دی، تم نے قرآن پاک کو چار دانگ عالم میں پہنچایا۔" یِم چھِ تِہنٛدی الفاظ۔ "تم نے قرآن پاک کو چار دانگ عالم میں۔" سُہ اوس نا مفسر، آن لاین اوس نا سُہ درس دِوان۔ سُہ چھُ پانے فرماوان، یہوٗدی تہِ ہسا ٲسۍ میون درس بوزان۔ دوستو، یِم انسان اعمال کرِ، یِم وسن قبرِ منٛز۔ راتھ آو مےٚ نِش شخصا اکھ، زٔمیٖن چھَنہٕ خٲلی کینٛہہ۔ کیٛاہ؟ ہتا سُہ چھُنہٕ سوالٕے پٲدٕ گژھان۔ زٔمیٖن آسیا خٲلی؟ یہِ فرمو رسول اللہ صلی اللہ علیہ وسلمو، میٲنِس اُمتس منٛز روزن 500 برگزیدٕ۔ کیٛاہ؟ قیامتس تام۔ کوٚتام؟ اکھ گُزرِ، بیٛاکھ رٹہِ تٕہٕنٛز جاے، بیٛاکھ گُزرِ، بیٛاکھ رٹہِ تٕہٕنٛز جاے۔ مگر کٕم چھِ، کیٛاہ چھِ، تہِ تھوٚوُکھ کھٔٹِتھ۔ تِمن متعلق فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تبارک تعالیٰ ہن فرمو، "اولیائی تحت قبائی یا قبائی"، میٲنۍ اولیاء چھِ میانہِ ژادرِ پچہِ تل۔ کتھ تل؟ "لا یعرفہم غیری"، مےٚ ورٲے زانہِ نہٕ تِمن کانٛہہ۔ کیٛاہ؟ ہاں، أڑۍ چھِ مشہوٗر آسان۔ کیٛاہ چھِ آسان؟ تِم چھِ مشہوٗر گژھان۔ مثلاً، "وعبد القادر المشہور اسمی وأعلامی علی رأس الجبال، انا الجیلی محی الدین اسمی"، یہ ہے۔ بہٕ چھُس جیلانُک روزن وول، محی الدین چھُم ناو۔ "وأعلامی علی رأس الجبال"، میانہِ مشہوٗری ہٕنٛدۍ جنڈٕ چھِ پہاڑن پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ چھا کِنہٕ نہٕ؟ گوٚو، یِم کٔڑۍ نٔنۍ اللہ تعالیٰ ہن، واریاہ کٔڑِن نہٕ نٔنۍ کِہیٖنۍ۔ بہٕ اوسُس حرمس منٛز بِہِتھ، بہٕ اوسُس حرمس منٛز بِہِتھ، مےٚ چھُنہٕ عادت کتھٕ کرنس کینٛہہ، استغفر، تتہِ کیٛاہ کتھ کرو؟ مےٚ نِش چھُ ترکیہ اکھ حظ بِہِتھ۔ ہنگ تہٕ منگ چھُ مےٚ ونان یہِ، أمۍ کیٛاہ تام، السلام علیکم، أمِس ٲس کِتاب اکھ سۭتۍ حظ عجیٖب غریٖب عربی یس منٛز، مےٚ گٔے یہِ خۄش۔ تہٕ مےٚ ووٚن أمِس گۄڈٕ ٹوٗٹا پھوٗٹا عربی کوٚرمَس، تہٕ أمِس ٲس نہٕ تران فِکرِ کِہیٖنۍ، پتہٕ کوٚرُس ٹوٗٹا پھوٗٹا انگریزی، تہٕ تہِ توٚرُس فِکرِ۔ تہِ چھُنہٕ مےٚ وَنان کینٛہہ، کیٛاہ کَتھ گٔے أمِس سۭتۍ۔ یہِ چھُ مےٚ اورٕ وَنان، نہ کَتھ نہٕ باتھ، "Do you know Sheikh Abdul Qadir Jilani?" ژٕ زانہِ نہٕ سُہ۔ مےٚ دوٚپ، أسی زانو، أسۍ چھِ کٲشِرۍ۔ فرمووُکھ، میٲنۍ اولیاء چھِ کَتھ تَل؟ قُباہَس تَل، ژادرِ پَشہِ تَل۔ راتھ آو مےٚ نِش اکھ درویش اکھ، درویش، یَتھ وَنو درویش۔ اللہ، زٔمیٖن چھَنہٕ خٲلی۔ دوٚپُن، مےٚ وُچھ خوابَس منٛز بہٕ گُزریوس۔ کیٛاہ؟ أمِس پَتہٕ، دوٚپُن، پَتہٕ آے مےٚ نِش مُنکر نکیٖر۔ یہِ چھِ راتٕچ کَتھ حظ۔ دوٚپُن، مگر کلہٕ کِنۍ کھوٚت آفتاب۔ کُس کھوٚت؟ دوٚپُن، مےٚ چھَنہٕ پتہ یہِ آفتاب کُس اوس۔ تٔمۍ کرِ کتھٕ۔ دوٚپنکھ، أمِس ما ہیٚیِو حساب کینٛہہ، أمِس ما ہیٚیِو حساب کینٛہہ۔ أمے حساب دیُتمُت چھُ، أمے حساب، أمِس کتھ چھُ حساب دیُن؟ آ، دوٚپنس، زندگی ہٕنٛدۍ تین نشان، ترٛےٚ نشان کیٛاہ؟ دوٚپنس، روٹی، کپڑا اور مکان۔ بُزرگن دوٚپُس، ہتا نادانا، یہِ کیٛاہ چھُکھ ونان؟ یہِ حظ چھِ ضروٗریت زندگی۔ کیٛاہ چھِ؟ ایمان وٲلۍ سٕنٛدِ زندگی ہٕنٛدۍ ترٛےٚ نشان، اللہ، محمد اور قرآن۔ چھا کِنہٕ نہٕ؟ اللہ، یہِ چھُ پرٛزناوُن۔ کیٛاہ مُشکِل چھُ اللہ تعالیٰ پرٛزناوُن؟ مخلوق ییٚلہِ یُتھ چھُ تہٕ خالق کیُتھ آسہِ؟ ہاں، مخلوق ییٚلہِ یُتھ چھُ تہٕ، ہاں؟ اکھ تارُک چھُ، یہِ اوس ونان اوترٕ موبایلہٕ وول، اکھ تارُک چھُ، سُہ چھُ ییٚمہِ زٔمیٖنہٕ کھۄتہٕ 24 لچھ گنہٕ بوٚڑ۔ کٔژ؟ نہ حظ، ییٚلہِ مےٚ بوٗز، عجیٖب کیفیت گٔے طٲری، مےٚ دوٚپ، سبحان ربی الاعلیٰ، سبحان ربی الاعلیٰ، سبحان ربی الاعلیٰ۔ ییٚلہِ مخلوق یُتھ تہٕ خالق کیُتھ آسہِ؟ ییٚتٮ۪ن چھِ أسۍ ییٖتۍ افراد، کانٛہہ چھا کٲنٛسہِ ہیوٗ؟ رلان چھا؟ اتہِ کیٛاہ رلہِ؟ نہ حظ، کتھ چھنہٕ رلان، بُتھ چھُنہٕ رلان، أچھ چھنہٕ رلان۔ فنگر پرنٹ، سُہ چھُنہٕ سوالٕے کیٛاہ رلہِ۔ چھُ زیوٗٹھ موضوع، یہِ تھاوٕ بہٕ أتھی۔ گوٚو اللہ تعالیٰ چھُ، کیٛاہ چھُ؟ وحدہ لا شریک۔ یۄس سانہِ اسلامٕچ بُنیاد چھِ، کیٛازِ گۄڈٕ چھُ پٮ۪وان پرُن آمنت باللہ، آمنت۔ امہِ پتہٕ چھُ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ 2-3 منٹ آسن، اتھ منٛز ونہٕ بہٕ یہِ۔ اکھ گوٚو، کتابن منٛز چھِ کٲنٛسہِ ہٕنٛز سوانح حیات لیکھِتھ، کٲنٛسہِ ہٕنٛز سیرت پاک۔ ابراہیم علیہ السلام، سانٮ۪ن چشمن ہُنٛد گاش گوٚژھ نا آسُن۔ مگر دوستو، اگر ژھانڈو، تتہِ چھُنہٕ اتھے یِوان کہِ کتٮ۪ن سپدے تولُد، پتہٕ کوٚت گٔے، پتہٕ کیٛاہ گٔے۔ یہِ چھُ وۄنۍ قرآنِ پاکٕے أسۍ ونان، نتہٕ کتہِ لگہِ پتہ؟ موسیٰ علیہ الصلوۃ والسلام، عیسیٰ علیہ السلام۔ مگر سون حضرت رسول اکرم صلی اللہ علیہ وسلم، تۄہہِ چھا دھیان مےٚ کُن؟ چھُ بڑٕ مضموٗن گہر، بہٕ کرٕ اشارٕ یوت، تُہۍ کٔرۍزیوس پتہٕ پانے تفصیٖل۔ یہِ جاے چھِ سۄ ییٚتٮ۪ن تِم تولُد سپدے، جاے چھِ موٗجوٗد۔ کیٛاہ چھِ؟ تَتٮ۪ن چھِ لایبریری۔ یہِ چھِ سۄ جاے ییٚتٮ۪ن گۄڈٕنِچ وحی گٔے نٲزِل۔ اور سۄ جاے چھِ تٔتھۍ شکلہِ منٛز، یَتھ شکلہِ منٛز تَمہِ ساتہٕ ٲس غارِ حرا۔ کیٛاہ؟ یہِ گوٚو غارِ ثور۔ سُہ چھُ تٔتھۍ شکلہِ منٛز ییٚتٮ۪ن اوس۔ یہِ گوٚو حدیبیہ۔ کیٛاہ؟ حدیبیہ چھُ تٔتھٕے ییٚتھٮ۪ن اوس۔ البتہ مسجد چھکھ تَتٮ۪ن بنٲومٕژ۔ گۄڈٕ ٲس پرٛٲنۍ بنٲومٕژ تُرکو، وۄنۍ بنٲو سعودی بیٛاکھ۔ یہِ گوٚو اُحد۔ کیٛاہ؟ شہدائے اُحد چھِ برونٛٹھ کَنۍ۔ یہِ گوٚو جبل اُحد۔ وۄنۍ ما چھُ کھٔٹِتھ؟ یہِ گوٚو بدر۔ مٲدان چھُ تٔتھی، پہاڑ چھِ تِمے۔ نۄم گٔے شہدائے بدر۔ یہِ گوٚو مسجد نبوی۔ یہِ گوٚو سُہ محراب، ییٚتٮ۪ن 10 ؤرین تِمو نماز پرنٲو۔ کٔژن؟ کٔژن؟ یہِ چھُ سُے محراب تٔتھۍ جایہِ۔ یہِ گوٚو منبرِ رسول اکرم صلی اللہ علیہ وسلم، ییٚتٮ۪ن 10 ؤرین خطاب دِتُکھ۔ یہِ گوٚو ریاض الجنہ۔ یہِ گوٚو جنت البقیع۔ 10,000 صحابہٕ صٲب مدفوٗن۔ یہِ گٔے حضرت عثمان غنی رضی اللہ عنہ سٕنٛز قبر شریف۔ نۄم گٔے اہلِ بیت، نۄم گٔے ازواج مطہرات۔ یہِ گوٚو سُہ کیوٗر یتھ منٛز تِمو لعابِ دہن ترٛاوو۔ کیوٗر چھُ موٗجوٗدٕے، آب چھُس میوٗٹھ، آب چھُس۔ نۄم گٔے تِم وتہٕ یپٲرۍ ہجرت کٔرٕکھ۔ یعنی اتہِ کیٛاہ چھُ کھٔٹِتھ؟ گوٚو سیرت پاک چھُنہٕ کِتابن منٛزٕے یوت کینٛہہ، کاغذ ورقن منٛزٕے یوت کینٛہہ، یہِ چھُ برونٛٹھ کنہِ۔ کیٛاہ؟ مےٚ کوٚر أکۍ شخصن فون، دوٚپُن، ہے، مےٚ بوٗز چون بیان۔ سُہ چھُ نیٚبرٕ آسٹریلیاہَس منٛز روزان، کٲشرُے حض شخصا۔ دوٚپُن، مےٚ ہسا لوٚگ اکھ سبق اکھ۔ دوٚپمَس، کیٛاہ چھِ؟ تٔمۍ کوٚر اِنگلِش وٲڈ استعمال، مےٚ چھُنہٕ پوٗرٕ اَمیُک معنی تہِ فِکرِ تران کینٛہہ۔ أڑہن چھَم ہِسٹارِکل ایوِڈٮ۪نٕس۔ کیٛاہ؟ Historical evidence. Historical ٲس مےٚ پَتہٕ، یہِ گوٚو تاریٖخی۔ ایوِڈٮ۪نٕس گوٚو شاید نِشانات، آثار۔ کیٛاہ؟ دوٚپُن، ہے، مےٚ اکھ نوٚو دروازٕ اکھ آو مُژراونہٕ۔ دوٚپمَس، کیٛازِ؟ دوٚپُن، یہِ نَے چھُنہٕ بیٚیہِ کٲنٛسے نبیَس مُتعلِق۔ اَتہِ چھُ سورُے لیکھِتھ، کٕمو وَتو پٔکۍ، تِم وَتہٕ چھِ موٗجوٗد، کَتٮ۪ن تھوٚوُکھ تشریٖف، سۄ جاے چھِ موٗجوٗد۔ گۄڈٕنٮ۪تھ کَتھ مٔشیٖد دِتُکھ کٔن، سۄ چھِ موٗجوٗد، مسجد قُباء۔ کَتٮ۪ن پوٚرُکھ جُمعہ؟ مسجد جُمعہ۔ کَتھ مسجد منٛز پٔرٕکھ اَکَے نٮ۪ماز دۄن طرفن؟ اَکَے نٮ۪ماز، مسجد قبلتین۔ ییٚلہِ تشریٖف نیوٗکھ قُباء، قُباء ٲس بستی، یتھ جایہِ گۄڈٕنٮ۪تھ تشریٖف تھووُکھ، سۄ جاے چھِ موٗجوٗد۔ سۄ چھِ أکِس باغس منٛز۔ کتھ منٛز؟ أسۍ وِزِ صاحبن أکۍ، سُہ اوس کٲشرُے، دوٚپُن، ؤلِو سا اور گژھو۔ تتھ منٛز اوس حضرت مفتی نذیر صٲب تہِ ٲسۍ، حضرت مفتی مظفر صٲب تہِ ٲسۍ، حضرت مولانا ارشد صٲب، یِم سٲری ٲسۍ، تہٕ بہرحال اکابر تہِ، بہٕ تہِ اوسُس۔ تور ییٚلہِ وٲتۍ، دروازٕ اوس بنٛد۔ کیٛاہ اوس؟ گیٹ چھُ بنٛد، اتھ چھُ ریگزیٖنُک بورڈ لگٲیِتھ، یوٗت بوٚڑ، اتھ چھُ لیکھِتھ ممنوع الدخول، یعنی یور ہیٚکہِ نہٕ أژِتھ کٕہٕنۍ۔ اَسہِ دوٚپ، انا للہ و انا الیہ راجعون۔ أسۍ اوسا یتھ گوٚو ممنوع دخول۔ یُس اَسہِ سۭتۍ اوس گایِڈ، تٔمۍ دوٚپ، ہے، گابرِو مہٕ کینٛہہ، أنٛدرٕ کنہِ چھُ کٲشُر اکھ، سُہ چھُ مٔزوٗرۍ کران ییٚتہِ۔ کیٛاہ چھُ؟ نہ، سُہ چھُ أتھۍ باغس منٛزٕے۔ سُہ چھُ تٔمِس، یہِ ہسا تٔمِس سوٗدِس تَتہِ حض مۄہنیوٗ۔ دوٚپُن، سُہ چھُ کٲشُر، بہٕ کرٕ تٔمِس فون۔ دوٚپمَس، ہے، جل جل کروس فون۔ دوٚپُن، کیٛازِ؟ دوٚپمَس، ییٚلہِ سُہ بوزِ کٲشِرۍ چھِ آمٕتۍ، کیٛاہ؟ تٔمِس یِن لولہٕ رگہٕ مُژراونہٕ۔ لولہٕ رگہٕ یِنَس۔ دوٚپُن، ٹھیٖک چھُ۔ تٔمۍ حض کوٚر تٔمِس فون۔ تٔمِس آیہِ پَزے لولہٕ رگہٕ مُژراونہٕ۔ تٔمۍ دوٚپُس، ہے، کٲشِرۍ چھِ آمٕتۍ فلٲنۍ، سُہ چھُ سٲنِسٕے علاقَس کُن روزان، تَپٲرۍ شُپین گلی اَپارِ کِنۍ۔ دوٚپُن، أتی کٔرِو صبر، کیٛاہ کٔرِو؟ تٔمۍ مُژروو بیٛاکھ دروازٕ، دوٚپُن، أژِو۔ ژٕ ٲس سۄ جاے چھِ تٔتھٕے، وٕنکیٚس چھِ تَتہِ آسہٕ جاے نماز ترٛٲیِتھ، اَکھ پٔرۍ اَسہِ نفل کینٛہہ، پَتہٕ کوٚر وَدنہ ریوٗنہ، کوٚر خۄدایَس زارہ پارہ۔ ییٚلہِ مسجد نبوی منٛز چھِنہ بیٚہوان، یہِ گوٚو وۄنۍ زِندٕ سُہ فِکر۔ چلو ٹھیٖک چھُ، اَتھ منٛز تہِ آسہِ خٲرٕے۔ تَتہِ چھُ سیوٚد باسان اِنسانَس، ریاض الجنتَس منٛز ییٚلہِ بِہِتھ چھُنہ آسان وۄنۍ 10 مِنٹ نٮ۪مازِ، نہ حض، تَتہِ چھُ سیوٚد باسان کہِ پانَے اَنن تشریٖف رسوٗلِ اکرم صٲبُن، تِم پَرناون نٮ۪ماز، تِم پَرناون۔ سۄ کیفیت چھِ طٲری گژھان۔ بانگ وٲژ، تَتہِ پیوٚو یاد حضرت بلال حبشی، شاید پرِ وۄنۍ بانگ کُس؟ بلال حبشی۔ أکۍ بُزرگن لیٚچھ مدینہ طیبُک سفر، حضرت مولانا بدر عالم میرٹھی رحمۃ اللہ علیہ۔ تِمو چھُ تتھ منٛز اکھ جملہٕ لیوٚکھمُت حض کہِ میں نئے مدینے میں، کیا، پرانا مدینہ تلاش کر رہا تھا۔ نٔیِس مدینس منٛز، یِمن بجن بجن بلڈنگن منٛز اوسُس ژھانڈان کُس؟ پرٛون مدینہٕ، تِم خام جایہِ۔ تہٕ پتہٕ چھُ عجیٖب اندازس منٛز حضرت مولانا ابو الحسن علی ندوی رحمۃ اللہ لیکھان عجیب و غریب اندازس منٛز۔ تِم چھِ فرماوان، گویا کہِ معنوی اعتبار، مےٚ ترٲو نظر، ژاو ابو ہریرہ رضی اللہ عنہ ییٚمہِ دروازٕ۔ کیٛاہ؟ یپٲرۍ ژاو ییٚمہِ دروازٕ کِنۍ بلال حبشی۔ دوستو، خلاصہٕ چھُ یہِ کہِ سون حضرت رسول اکرم صلی اللہ علیہ وسلم چھُ، تِم چھِ بالکل حیات النبی گٔے تِم ٲسۍتھٕے، تَتھ چھُنہٕ شک کینٛہہ۔ مگر پرٛٮ۪تھ کُنہِ جایہِ پٮ۪ٹھ چھُ یاد پٮ۪وان اَسہِ سون رسول اکرم صلی اللہ علیہ وسلم۔ یہِ چھِ سۄ تاریٖخ، یہِ چھِنہٕ صرف کاغذس منٛزٕے یوت لیکھِتھ کینٛہہ۔ اگر کانٛہہ اِنسان اَنہِ گٔٹِس منٛز تہِ آسہِ، تھپھ کٔرِتھ نِمون، دَپوس، یہِ گوٚو سون رسول پاک صلی اللہ علیہ وسلم، یہِ گوٚو یہِ قبرِ شریٖف۔ اَتھ چھِ نیٚبرٕ کَنۍ بوٚڑ پلیٹ، تَتھ چھُ لیکھِتھ، "ہنا السلام علی رسول اللہ صلی اللہ علیہ وسلم۔" ییٚتٮ۪ن چھُ "ہنا السلام علی ابو بکر صدیق" رضی اللہ عنہ۔ یہِ گٔے ترٛیٚیِم قبرِ شریٖف، "ہنا السلام علی عمر بن الخطاب" رضی اللہ تعالیٰ عنہ۔ بہرحال، مےٚ ؤنِو، سورہ رحمان چھُ قرآن پاکٕچ ماہرِنۍ، کیٛاہ چھِ؟ ماہرِنۍ کِتھ کٲٹھۍ، یہِ وَنو بیٚیہِ کُنہِ دۄہ اِنشاءاللہ۔ البتہ سورہ رحمانس منٛز چھُ نعمتن ہُنٛد تذکرٕ۔ کمیُک؟ ہتہٕ حض تِم نعمتہٕ، اللہ اکبر۔ مگر اللہ تعالیٰ شکایت کران 31 جاین۔ کٔژن؟ "فبأي آلاء ربكما تكذبان؟" اے جِنو تہٕ اِنسانو، تُہۍ کۭژن نعمتن کٔرِو ناشُکری؟ کیٛاہ کٔرِو؟ اتھ منٛز جنتٕچ نعمتہٕ، دُنیہٕچ نعمتہٕ۔ مگر ییٚمہِ نعمتہٕ سۭتۍ شروع کوٚر پروردگارن، سُہ کیٛاہ چھُ؟ الرحمن علم القرآن۔ الرحمن، حضرت الرحمن، مفتی تقی صٲب عثمانی دامت برکاتہم لیکھان ترجمہٕ، صبر مہربان۔ کیٛاہ؟ الرحمن کیٛاہ گوٚو؟ علم القرآن، یُس یہِ صبر مہربان چھُ، سارنٕے پٮ۪ٹھ مہربان، أمۍ کیٛاہ مہربٲنی کٔر اِنسانن؟ علم القرآن، أمۍ ہیٚچھنو قرآن مجیٖد۔ خلق الانسان، پٲدٕ کوٚرُن اِنسان۔ تعلیٖمِ قرآنُک تذکرٕ کوٚرُن گۄڈٕنیتھ، تخلیٖق اِنسان سُنٛد تذکرٕ کوٚرُن پتہٕ۔ معلوٗم سپدیو کہِ تخلیٖق اِنسان یہِ کوٚرُن اَمے موٗجوٗب تاکہِ تعلیٖمِ قرآن سپدِ، تَمہِ سۭتۍ پرٛزنایہِ بنٛدٕ پننِس اللہ تعالیٰ ہس، معبوٗدِ برحقس، بیٚیہِ پرٛزنایہِ حضرت رسول اکرم صلی اللہ علیہ وسلمن۔ ییٚلہِ تعلیٖمِ قرآنس پٮ۪ٹھ یہِ گژھِ کھڑا، یہِ گژھِ جنتس منٛز۔ "ولمن خاف مقام ربه جنتان فبأي آلاء ربكما تكذبان ذواتا أفنان فبأي آلاء ربكما تكذبان۔" مےٚ چھِ وۄمید اِنشاءاللہ سٲنۍ جوان چھِ ییٚتٮ۪ن، یِم کَرن سورہ رحمان یاد، سورہ یاسین تہِ کَرن یاد۔ بہرحال وۄنۍ ووت بانگہِ ہُنٛد وقت۔ اللہ تبارک تعالیٰ دِیِن اَسہِ ؤنِتھ بوٗزِتھ عمل کرنُک توفیٖق۔ اَسہِ بنٲیِن پروردگار حاملِ قرآن تہِ، ناشرِ قرآن تہِ، حافظِ قرآن تہِ، قاری قرآن تہِ اور عامل بالقرآن تہِ۔ اللهم لك الحمد كله ولك الشكر كله۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم عليهم۔ وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين۔ رب اغفر وارحم وأنت خير الراحمين۔ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين برحمتك يا أرحم الراحمين۔